السلام عليكم ورحمة الله وبركاته. الحمد لله الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين، أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا آمنوا بالله ورسوله والكتاب الذي نزل على رسوله والكتاب الذي أنزل من قبل، ومن يكفر بالله وملائكته وكتبه ورسله واليوم الآخر فقد ضل ضلالا بعيدا. وقال الله تبارك وتعالى: يا أيها الذين آمنوا اتقوا الله ولتنظر نفس ما قدمت لغد واتقوا الله إن الله خبير بما تعملون. وقال النبي صلى الله تعالى عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله، أو كما قال صلى الله تعالى عليه وسلم. صدق الله المولانا العظيم، وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين.
رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمن بالخير وبك نستعين يا فتاه يا فتاه يا فتاه الحمد لله قرآن مجید آیہ کریم کر میں تو برٹھ کن تلاوت گڈنک آیہ کریم چ سورہ نساء من سورہ نساء ژورم سورہ شریف قرآن پاک گڈ گو سورہ فاتحہ تمہ پتہ گو سورہ بقرہ سورہ آل عمران سورہ نساء سورہ نساء مدنی سورہ ہجرت پتہ نازل سپدیومت مدنی دورس مز اک آیہ کریم پڑھ میں امیک دویم آیہ کریم پڑھ میں سورہ حشر سورہ حشر چھ اٹھوویمہ سپارہ مز دویم سورہ شریف گۄڈنیک سورہ گوٚو سورہ مجادلہ اٹھوویمہ سپارہ ہُنٛد گۄڈنیک سورہ مجادلہ دویم سورہ سورہ حشر یہ چھُ مدنی سورہ اتھ منٛز چھِ زٕ اہم مضموٗن اللہ تعالیٰ ہن بیان فرمٲمٕتۍ دۄشوٕنی سورہ دۄشوٕنی آیہِ کریٖمن منٛز قرآن پاکُک پرٛٮ۪تھ کانٛہہ آیہِ کریٖم چھُ اہم اللہ تعالیٰ سُنٛد کلام البتہ جہت چھِ الگ الگ کُنہِ آیہِ کریٖمس منٛز عقیٖدُک بیان سُہ تہِ چھُ ضروٗری کُنہِ آیہِ کریٖمس منٛز وراثتُک بیان سُہ تہِ چھُ ضروٗری تہم کُنہِ آیہِ کریٖمس منٛز چھُ اخلٲقی پہلو آمُت بیان کران کرنہٕ سُہ تہِ چھُ پننہِ اعتبار سٮ۪ٹھاہ اہم تہٕ ضروٗری امہِ برونٛٹھ تہِ چھُ آمُت یہِ مضموٗن واریاہہِ پھِرِ تۄہہِ آسہِ ذہنس منٛز تہِ حضرت شاہ ولی اللہ صٲب محدیث دہلوی رحمتہ اللہ علیہ تِمو چھِ اکھ لۄکٕٹ کِتاب رچن لیچھمٕژ یعنی لۄکٕٹ کِتاب کِتاب چھےٚ یَتھ وَنو کٔژ تام ورق مگر سۄ چھِ سٮ۪ٹھاہ قۭمتی کِتاب سُہ چھُ سمندرا اکھ تِمن ورقن منٛز اصوٗل تفسیٖرس پٮ۪ٹھ کِتاب چھُ ناو الفوز الکبیٖر فی اصوٗل تفسیٖر حضرت چھُ پرناوان تتھ منٛز قرآن پاکس منٛز چھُ پانٛژن قٕسمن ہٕنٛدۍ علوٗم یُس تہِ آیہِ کریٖم تُلو قرآن پاکس منٛز یِمو پانٛژو منٛز آسہِ ضروٗر سُہ أکِس سۭتۍ أکِس مُتعلِق أکِس علمس بہٕ گٔنٛزراو تِم تفصیٖل وننہٕ کینٛہہ علم الاحکام یتھ منٛز اللہ تعالیٰ ہن حُکُم دیُت نماز پٔرِو زکات دِیِو حج کٔرِو وغیرہ ذالک دوٚیِم علم چھُ علم الجدل والمخاصمہ امیُک معنی کیٛاہ گوٚو امیُک معنی گوٚو اعتراضن جواب دیُن یہوٗد نصارہ منافقین مشرقین ژور طبقہٕ یِم ٲسۍ اعتراض کران اسلٲمی عقایدن پٮ۪ٹھ یِمن اوس یِوان جوابت دِنہٕ یا یُس تِمن غلط عقیٖدٕ اوس تتھ اوس تردیٖد کران قرآنہِ مجیٖد یا یُس تِم انکار ٲسۍ کران مرنہٕ پتہٕ دُبارٕ زندٕ گژھنس تتھ اوس جواب دِوان اللہ تعالیٰ مثلاً أکۍ شخصن ووٚن قال من یحیی العظام وهی رمیم کُس کَرِ یِمن أڈجن زِندٕ یِمن ہے بہٕ اوسُکھ گوٚمُت دۄن ہتن ترٛٮ۪ن ژورن ہتن پانٛژن ہتن ؤرین روزِ قبرِ منٛز تتہِ کیٛاہ نیرِ یہِ کوٚر أمۍ تتھ عقیٖدس چلینج کہِ میٲنۍ عقل چھنہٕ مانان دُبارٕ کیٛاہ گژھِ کانٛہہ زِندٕ اتھ دِتُکھ أمِس جواب قُل یُحیی الذی انشأہا اول مرہ وہو بکل خلق علیم دِیو سا جواب
یمن اڑجن کرنی انسان زند کین تمیز ناممکن یمن اڑجن کر سوئی زند یم گڈنی لٹ یم اڑجن بنائے یم گڈنی لٹ انسان بنو بہرحال اعتراض جواب ات علمس ون علم الجدل والمخاصمہ اب پہ ترے علوم روزن تمن ترشونی ہند خلاص صرف واض تبلیغ صرف نصیحت جہت چس الگ الگ آگ جہت کیا تذکیر بعلی اللہ پروردگار پن بندن پنہ نعمت یاد پا پہ نصیحت کران میانو بندو مے تو یوت دت تہوا گوبن یہ پن ٹیک ترا خدا بروٹ کن اور بہ یوت سو تھی دون یہ نعمت ظاہری نعمت بطنی نعمت نعمتن ہند دنیا الگ اللہ ہاں تیل نعمت قدر یل تر نعمتس کی کمی گھے یا خدا بچن سہ نعمت اگر اللہ تعالیٰ واپس نی توے دعا منگن رسول پاک سسم ولا تنزع منا صالح ما اعطیتنا آج کس آ دعا منگن آج ما کم منگن امی ون اے پروردگار یم چھ خوبی مے عطا کرم یت نمو من واپس نک کھان ولا تنزع منا صالح ما اعطیتنا یت واپس نک مے تم یم چھ نعمت عطا کرم مے یتن اچھن ہند گاش واپس نی ہم اتنی ریہ ہند بولم واپس نی ہم اتنی کنن شنوئی واپس نی ہم نڑن زنگن مچھم طاقت اتن فالش گچھم اتن موزور گس دھماکس گھم کن قسم کھانا کمی یہ یہ دتمت واپس نچن کی کیا اور اللہ تعالیٰ فرمو میانو بندو اگر تو شکر کرو بہ نمو واپس زان چیز بلکہ بہ کرو اضافہ تر مز بشر دے اگر تو شکر گزار بند بنو لیکن شکر تم لازیدن نکم شکر کرو بہ دمو بیہن شکر کرو بہ دمو بیہن نفع چھس پانس ولین کفر تم ان عذاب لشدید اگر ات میانس نعمتس تہ ناشکری کرو یہ فرمون نہ کہ ونو واپس فرمون میون عذاب زبردست سخت نعمت نعمت میں نشا صاحب آگ دون والدہ زی تکلیف کینسر زی ڈاکٹر ون کہ یہ پھل اچھا اکے علاج اتھ زیو ٹٹن کیا نہ تصور انو زیو ٹٹن ڈاکٹر دب گھو تھی کرو مشور پہ ونزو یہ انجیکشن کرن تو وقت پھچن امس زیو ٹٹن بہرحال سہ آو مے نش تہ یت ڈاکٹر نہ تم نہ زیو ٹٹ زیوس نی کی زیو ٹٹ زیوس نیز اس نمبر اکس عمر رسید زیو ٹٹن سی پھر تمس وانس کی سوچ برابر یہ ضروری کہ زیو ٹٹ کی روز پہ تمس تکلیف کی ختم گمت سہ ہی بی پھلت یا پھلومت تہ زیو تھوس آسس من کی توہ دی خدایس کریک میان ربا یا اللہ سبحان اللہ استغفر اللہ کر پن پہ آلو پنس پروردگارس دپان کل سن بول بوج زان کل سن مول موج پروردگارس یت کٹ کریک دی بند تت کٹ سوچس بوزن وی زیو نعمت کی نشن کہین ات یہ قدر کریں امی زی سی تلاوت کریں سبحان اللہ پڑھن الحمد للہ پڑھن اور درو شریف پڑھن رت کلام کرن پنہ زی سی کس تکلیف وات نون کہین یہ زیو نہ کریں عبت غبتس من مبتلا کی زی ہن شکر ون یل زی سی صرف عبت غبت کرن فضول کلام کرن ہنسی مذاق ہی ہوت اس امی مانے گو آ زی کرت سے قدر اچھن ہند گاش پتمہ ہفتہ سمکھو مے دور دراز علاقوں نفر رکھ تمس تھف کر پکنان جسمانی اعتبار بڑ مضبوط امس وجہ دپن کال حض تروم اچھن دوا مگر دوا شیش گو ادل بدل اخس پرون بیاکس نو اخ شیش پرون پرانس شیشس اس میاد مکلومت یت ایکسپائر ون گھن میاد مکلومت تت وقت اس تت اس سہ نو تس بچس دپ مے دوا شیشن تم ون پرون اخ کس ان تر سن دود نا دگ نا چیز نا معمولی پریشر یہ آسان اچھا نا معمولی کھانا آپریشن کہین نا
کالہ شونگ مالس شنگان مول تھوڑا کمزور پہ صبح یل ووت تمس گاشی دش انجیکشن یہ ون مختصر تم کیا ون بیٹری تر توت آو بوزن کھین سولر سول اتو بوزن کھین یہ دمس تین آو تمس گاش واپس کھین ڈاکٹر دب یہ ہمارے بس سے باہر ہے یہ ہمارے بس سے خلو نشاء اللہ تمسنا اعینہم فاستبق الصراط فانا یبصرون اگر بہ یس نافرمانس وت پکن پکن نمس سن گاش یہ قرآن اللہ تعالیٰ اگر بہ یس وت پکن پکن نمس سن گاش پتہ کت یہ سڑک بوزن شاہکن انسان دپان نش میں وچن کان نش میں تھود کان نش کان غافل ہیکہ یہ تصور کرتھ مگر ایمان وول آس تمس گھس قدمس قدمس پہ یہ استحضار آن کہ میون خدا ہے کن سات کی کرت ہیک نا یور گو سکوٹرس من اور تو دور خدا بچین گاڑی ہن ٹاس آو توڑن چارپائی لگت شاہ ہیکن یہ گھت کن خدا شافیت منگن مگر اس لیے فرمو اللہ تعالیٰ ہن میانو بندو مے کچا نعمت دسو تہ فبأي آلاء ربكما تكذبان اے جنت انسانو ہول گنڈ چھو ناشکری کرن ہول گنڈ چھو کتھا نعمتن کریو ناشکری اکترن آئے کریمن من کور اللہ تعالیٰ یہ بیان کہ میون بن چھ میں ناشکری کرن کیا کرن سورہ رحمانس من شاہ 68 آئے کریم سورہ رحمان کس اکترہ آیہ کریم چھ صرف فبأي آلاء ربكما اکترہ آیہ کریم اے جنو انسانو کتھا ناشکری کریو تھی کتھا ناشکری شکرہ کری جاؤ اس لیے قرآن پاک میں مضمون تذکیر بأعلى اللہ اللہ تعالیٰ پنی نعمت یاد پاون انسانس علم نجعل له عینین ولسان وشفتین اے انسان کیا چشم سے بنائے میں نا اس کیا شن بنامس اللہ کارخان تھونس اندر کہیں نم سے بجلی بچ نبر کھین چھا وچھن اچھو روز کت لگ ولسان زو بن ام سے بولن چھک و شفتین وچھ وٹھ کت پہ بنے میں نہ پانی میں بجو انسان وٹو روستی آس سہ کیا بولی تک نی کھین کیا واریا حرف سے نیران کمو سی وٹو سی وٹو روستی کیوں تھا خدا دین نجات معمولی بچن سے آسان سہ کٹ ہوں یتن چا کن تمن چھ سرجری کرن لکٹن بچن ہز اسے فرمون وش چشم بنائے نہیں کان گہر مضمون کی وش پن چشم کن اچھے پھر کنس زو بنم زو چی پانس نش اسس من وس پن نعمت بیان کرن یہ اخ مضمون نعمت یاد پاون تاکہ بند مان میون احسان یہ بن میون فرمان بردار وفادار نافرمانی کر امی زی سمو چشمو ست یہ اخ مضمون دم تذکیر بیام اللہ تمیک معنی گو پروردگار یت امتس نصیحت کرن سمجھاون چھس بیان کیا کرن پران امت ہند حالات وفادار ہند تہ بے وفان ہند تہ ایمان والن تہ کفارن ہند تہ قوم عادس گو یہ قوم سمودس گو یہ قوم نوحس گو یہ فرعونس گو یہ قورونس گو یہ گئی ناکام طوفان وتھ اے ایمان والا مبن سے نافرمان کی کیا نافرمانی کرت گو آج تین نہ فرد کامیاب نہ گو کان قوم کامیاب ٹھیک کت گٹ گچھا کامیاب ہاں پروردگار سن پہر پت پہر پکڑ کرن نہ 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 ڈیل دیور تب وچھو کت گچھ لاسٹس چھ گژھن خدایس نش قل ان الموت الذي تفرون منه فإن ملاقيكم فرمایو کہ یمس یت موت استے کھوزن چو چلن چو اج گسن موت چن فإنه ملاقيكم سکر ضرورت اسی ملاقات کوس موت زی ضرور بیتن کھٹت کھٹت بو روزاس ملک الموت چٹت میں تالو ہاں ہاں کھٹت بو روزاس ملک الموت چٹت میں ہاں رٹت نیونس کھٹی بو دراس چنا یاد رودی نہیں کی یہ کم تم بزرگن پنس پانس نصیحت کرم کہ پانو باہر روزس کھٹت ملکل موتس دب یور گھن یون کہین ہسپتال تھی نیو آکسیجن تھی لوگ ہس بہس بچن کیا ہاں مگر چٹت میں تالو عام اگر بند آ سوری گیٹ ملکل مت آچا اور کن
کیا خیال اس اس واج نہ تتھی ہا رٹت نیونس امی کو نے کو بوس نیر نہ خطر تیار تم مون کی تھن مگر کھوٹی بدراس افسوس بدراس کھوٹ چنا یاد رودی نہیں کی اے انسان چ رودی کی یاد آخرت رودی نہیں یاد قبر رودی نہیں یاد بدن میشر رودی نہیں یاد کی سر رودی تیر گپن تے ساول یاد سر رودی زمین یاد تھجوان یاد مکئی رازما گھاس انجام رودی نہیں یاد کی قبر تو مدن معاشر رودی نہیں یاد کی تاون چھ دنیا یور کیا جا کھو چھنا یاد رودی نہیں کی دنیا انجام چھ گاٹ نقصان اے انسان چھ کیا رودی نہیں کی یاد چوسیا دوائی دنیا اس مزید بھی ہوں چھ پروردگار واقعات بیان کرن پرانی قومن ہن نیکو کارن ہن تھی نافرمان ہن تھی یہ چھ بیاخ مضمون اچھ نہ تشریح کرن کی تریم تذکر بالموت وما بعد الموت تریم نصیحت اللہ تعالیٰ کرن موت ذریعہ کم ذریعہ اے انسان آخ دو یہ چیز ضرور مرن تو مانت یا مت مانت لائی حیات آئے قضا لے چلی چلے نہ اپنی خوشی سے آئے نہ اپنی خوشی چلے چیز نیرو نہ ایک دو دنیا ہم یہ تیاری کرتا ہے موت تم پر چھے بدل زندگی تو خلاص راہ کی ترے علوم مشت یہ ترے شوئے علوم کا نسواز تبلیغ اس پر مشتمل نصیحت تھی یا نعمتن ہن تذکر قومن ہن تذکر تھی موت تو ماں بدل موت تذکر بہرحال یوں جو آیت پیج میں آتما چیز اللہ تعالیٰ نصیحت فرماون سورہ حشر کی آخری رکو تاچتر رکو چھ سٹا اہم فضیلت چھ ستواریا آج آخری رکوع سمنس چھ اردہ نامی مبارک پروردگار سن کس اردہ صفات خبیر تش الملک القدوس تش الملک القدوس السلام المومن المحیمن العزیز الجبار المتکبر سبحان اللہ اما یشرکون یم ساری شاتمس یم چھ اردہ تقریبا کس چھ اور کہن سور چھن قرآن پاک اس منز یت منز اکسی رکو اس منز یہ اسماء حسنہ آشن آج چی فضیلت زبردست ان کسی شروع اس منز رکو کی شروع اس منز آئے کریم آتما چیز نصیحت فرماؤن اللہ تعالی یا ایو الذین آمن تقو اللہ ایمان والد سو خود خدا آیس والتنظر نفس ما قدمت لغد پیت کا ایمان وال کری خود سو سوچ کیا چھ سوچن ما قدمت لغد پگا خطر کیا چھ تم تیاری کرمس یوت تمس گسن بہرحال امی مضمون چھ اہم گڈ ون بھی آئی الذین آمنو یا آئی الذین آمنو آمنو باللہ و رسولی مفسرین کرام چھ فرماون یا سے چھ عجیب و غریب آیت عقل چھ حیران گسن کیا چھ گسن حیران عقل اللہ تعالیٰ کیا حکم دیون ایمان والن ایمان والو ایمان انیو ایمان والو یہ چھ حیران کی ہنس کات یہ گوس آسن کافرو ایمان ان بے ایمانو ایمان ان گوس نہ آسن ہمس نے ایمان آسی تمس دو ایمان ان اگر ہمس ایمان چھ بروٹی تمس کہ دونوں ایمان ان مگر یہ شروع قرآن پاک اس مس یا ای الذین آمنو آمنو ایمان والا ایمان ان باللہ اللہ تعالی اس پہ ورسوله تنجز رسول کریم صلی اللہ علیہ وسلم والکتاب الذي نزل على رسوله بیان ایمان تات کتاب پیٹ یس کتاب تم نازل کر پنس رسول کریم صلی اللہ علیہ وسلم آت آئے کریم سورہ نسوک آئے کریم پانتی وجہ میں تفسیر گرے آئیس آت چھو واریہ مانے لکھوی مفسرین کرامو مگر ساری مانے چھن ایک سی تفسیر اس میں آسن اخ تفسیرہ تلے انسان یہ سمندر یہ مزید حقتا اس تم کھڑ تم اس تیت بالٹین سمندر مکلیا قرآن پاک ایک عجائبات گشن قیام تستائیں ختم کی ہیں کہتا تفسیر لکھتن لوک دوستو نئی نئی پہلو شاید میں برونٹ کن یوان تم ایک تذکری برونٹ کن کہ نئی پہلو کت کچھ برونٹ کن یوان بہرحال آنکھ معنی شکل حکومت کی ایمان سے ذکر قسم کس تحقیقی ایمان یا حقیقی ایمان موروثی ایمان موروثی یہ تحقیقی ایمان کیا گو
تاکہ کہ ایمان گو نو مسلم یوس نو گڑ مسلمان اوس کہیں مسلمان گرس من اوس زامت کہیں بدل کنی گرس من اوس زامت بدل ماحول اس من یتن کلمہ تذکرہ اوس یت گرس من قران مجید اوس یبن تصور اوس کہ ایمان کیا گو ایت گرس من گزارم زندگی 10 وری 20 وری 15 وری 30 وری علوم پڑھن خبر کتا سائنس پڑھن ٹیکنالوجی پڑھن کیا کیا کرن مگر اپ جستجو اس امس اندر کین کہ دنیا اس میں یہ مذاہب چھ بکرا غور کہ آسمانی کتاب کو سے دنیا اس میں حقیقی مذہب کو سے دنیا اس میں ان قدر کرتے ہیں ریسرچ اور لاسٹ اس وہ سات نتیجے اس پہ تمام مذہبی کتاب پڑھنے پت یہ گو مجبور یہ ماننے خاطر کہ یہ قرآن مجید چھ خدا سنس کتاب قرآن مجید چھ ام پت دو بھی میلی خدا سے کتاب چھ میں پیز ایمان انون اونم ایمان ام اس تو گنا یاس کو نو مسلم چا گو ون نے مس ایمان کرے بن قبول ادیا ترور اسیا پانچ ترور اسیا چر جی وروس یون دی ایمان چا سن بڑا مضبوط کیا چا سن زبردست مضبوط چا سن آتمن چھ گۄڈنِکِس نمبرس پٮ۪ٹھ ساینس دان کیوں چھُ آ ساینٹِسٹ یُس ساینس دان کلمہٕ چھُ پران سُہ چھُنہٕ أچھ ٹُوِتھ کلمہٕ پران کینٛہہ تۄہہِ چھا دھیان مےٚ کُن نہ یہِ مضموٗن بڑٕ گہرٲیی سان بوزُن یُس ساینس دان کلمہٕ پرِ اسلامس منٛز گژھِ دٲخل سُہ چھُنہٕ أچھ ٹُوِتھ دٲخل گژھان نہ سُہ چھُنہٕ ماننہٕ خٲطرٕ تیار مگر یۄس کتھ تٔمِس باسہِ یہِ چھِ حقیٖقی حقیٖقت یہِ چھِ پوٚز یکدم سُہ قبوٗل کران علمس چھُنہ یِہوے صفت علم گژھِ انسانس انٛدر جہلہٕ دوٗر کرُن تیٚلے ونو أسۍ علم یہِ گژھِ سیوٚد سمجھُن آ یہِ چھِ حقیٖقت یُس چیٖز حق آسہِ سُہ گژھِ مانُن حق ساینس دان چھِ مُطالعہ کران قۄرانہِ مجیٖدس قۄرانہِ مجیٖدس چھِ وٕنکیٚس تقریٖباً دُنہیٖچن تمام زبٲنین منٛز ٹرانسلیشن یوت نہٕ کینٛہہ بیٚیہِ چھِ تفسیٖر تہِ کیاہ چھِ تُہۍ وٕچھِو انگریٖز تفاصیٖر کۭتیاہ چھِ عربی تفاصیٖر کۭتیاہ چھِ فارسی تفاصیٖر چھِ پرٛٮ۪تھ کُنہِ زبٲنۍ منٛز کیٛاہ چھِ تفسیٖر یِم تفسیٖر چھِ أڑۍ چھِ تفسیٖرٕے چھِ مگر مختصر چھِ دۄن جِلدَن منٛز ترٛٮ۪ن جِلدَن منٛز أڑۍ چھِ سَتَن جِلدَن منٛز أڑۍ چھِ کَہَن جِلدَن منٛز کٔژَن أڑۍ چھِ وُہَن جِلدَن منٛز تہٕ ییٚمۍ یوٗتاہ مطلب دوٚپُن بہٕ ہسا لیکھٕ سُہ روٗد لیکھان تیوٗت ساینس دان چھُنہٕ فِرعون سُنٛد واقعیا بوٗزِتھ تہٕ پٔرِتھ مُتٲثِر گژھان کینٛہہ کیٛازِ سُہ چھُ دَپان فِرعون سُنٛد واقعہ چھُ قۄرانہِ پاکَس منٛز سُہ ہسا اوس مِصرُک روزَن وول پَتہٕ پھٕٹ دٔریایہِ کُلزُمَس منٛز سُہ چھُ دَپان یہِ ہسا چھُ تٲریٖخی واقعہ کیٛاہ چھُ یہِ تٲریٖخی واقعہ چھُ میلان تٔمِس مِصرکِس تاریٖخَس منٛز أمۍ میلیٚس نہ مےٚ ؤنۍتو مِصرکِس تاریٖخَس منٛز تَتہِ آسہِ تاریٖخ مِصر کیٛاہ اَدٕ تَتہِ آسہِ نہٕ سورُے لیٚکھِتھ فِرعون کُس اوس قارون کُس اوس آ تاریٖخ ہِنٛد چھُ کیٛاہ چھُ نہ تاریٖخ ہِنٛدَس منٛز چھُنہ سورُے لیٚکھِتھ کہِ بَلبَن کُس اوس التمش کُس اوس آریا کٕم ٲسۍ اہن حظ ٲسۍ نہ انٛگریز ییٚلہِ ٲے تہٕ لاڈ ڈلہوزی کُس اوس لاڈ وِلیَم بٮ۪نٹِنٛگ کُس اوس لاڈ کَرَن والِس کُس اوس اَسہِ چھِنہٕ تیٚلہِ لاڈ واڈ ٲسۍ نہٕ پَران ییٚلہِ سورُے ہے لیٚکھِتھٕے چھُ یہِ کُس نوٚو چیٖزا چھُ گوٚو تٲریٖخی واقعیا پٔرِتھ چھُنہٕ سُہ مُتٲثِر گژھان اَمہِ سۭتۍ ہیٚکہِ نہٕ سُہ یہِ ؤنِتھ کینٛہہ خۄدا سُنٛد کلام یہِ چھُ ہُتھ کِتابہِ منٛز تہِ یَتھ کِتابہِ منٛز یَتھ کِتابہِ منٛز چھُ سوال ساینس دان کِتھ کٲٹھۍ چھُ مُتٲثِر گژھان تیٚلہِ تٔمِس کِتھ کٲٹھۍ چھُ یقیٖن یِوان یہِ کِتاب چھَنہٕ خۄداے سٕنٛز کِتاب یہِ چھِ خۄداے سٕنٛز کِتاب اِنسان سٕنٛز چھَنہٕ اکھ ساینس دان چھُ وَنان پانَے کہِ مےٚ ہسا اوس یہِ برونٛٹھٕے پَتہ کہِ مُسلمانٕچ کِتاب اکھ قۄرانہِ مجیٖد تِم چھِ وَنان یہِ خۄداے سٕنٛز کِتاب مگر بہٕ اوسُس نہٕ یہِ مانان بہٕ اوسُس دَپان یِتھ کٲٹھۍ باقیو مُصنِفو کِتاب چھِ لیچھمٕژ باقیو آتھرو یِتھَے کٲٹھۍ چھُ اَکھ آتھر اَکھ محمد صلی اللہ علیہ وسلم تِم ٲسۍ نہٕ پنٛنہِ دستہِ مُبارک سۭتۍ لیکھان کِہیٖنۍ وَلا تۄخُت تُب یمیٖنِک تِمو لیکھنٲو یہِ کِتاب کیٛاہ تِمَن ٲس پَتہ تِم ٲسۍ اَنان کٲتِبَس بُلٲیِتھ تہٕ لیکھ سُہ اوس نہ کٲتِب لیکھان حضرت ما ٲسۍ پنٛنہِ دستہِ مُبارک سۭتۍ لیکھان کِہیٖنۍ کٲتِب اوس یِمَن لیکھان گویا یہِ ساینس دان چھُ وَنان کہِ مےٚ اوس ذہنَس منٛز کہِ یہِ کِتاب چھِ أمِس صاحبہٕ سٕنٛز پَنٕنۍ یِم چھِ أمِس پَنٕنۍ علوٗم پَنٕنۍ یہِ چھُ کٲتِبَس وَنان تہٕ تٔمۍ لیچھ تہٕ بَنے کِتاب تھوٚوَس ناو قۄرانہِ مجیٖد بہٕ اوسُس یی مانان
أتھ سۭتۍ چھُس بہٕ یہِ مانان کہِ یِتھ کٲٹھۍ باقٕے کِتاب چھِ دُنیاہَس منٛز مُصنِفو لیچھمٕژ اَکھ کِتابا چھِ یہِ تہِ یِتھ کٲٹھۍ باقٕے آتھَر چھِ دُنیاہَس منٛز اَکھ آتھَر چھُ یہِ تہِ اچھا یہِ چھُنہٕ ضٔروٗری کیٚنٛہہ کہِ وۄنۍ مانو أسۍ أہٕنٛز یہِ کِتاب یَتھ منٛز لیٚکھِتھ چھُ یہِ ہسا اوس مےٚ ذہنَس منٛز مگر میٛٲنۍ عقل گٔے حٲران تَمہِ ساتہٕ ییٚمہِ ساتہٕ مےٚ تِم آیے کٔرِم پٔرۍ قۄرانہِ پاکَس منٛز یِمَن منٛز ساینسی اصوٗل چھُ بیان آمُت کَرنہٕ کیٛاہ اور یہِ آیے کٔرِم نہ سا چھُنہٕ أزیُک آیے کٔرِم کیٚنٛہہ یہِ ہسا چھِ 1.5 ساس ؤری برونٛٹھ تقریٖباً کوتاہ کال 1.5 ساس ؤری یوٚتُن گژھُن ییٚمہِ ساتہٕ نہ اوس ٹیلِسکوپ نہ اوس مایکراسکوپ نہ ٲس کانٛہہ لیبارٹری نہ ٲسۍ موبایلٕے نہ ٲسۍ ہوٲیی جہاز نہ ٲسۍ ریلہٕ نہ ٲسۍ گاڑِ کٕہٕنۍ چیٖز اوس نہٕ تَمہِ ساتہٕ تَمہِ ساتہٕ چھُ قۄرانہِ مجیٖد کانٛہہ ساینسی اصوٗل بیان کَران یہِ ہیٚکہِ نہٕ اِنسان پنٛنہِ عقلہِ سۭتۍ ؤنِتھ کیٚنٛہہ کوتاہ تہِ گھٹُل ٲسۍتَن کوتاہ تہِ قٲبِل ٲسۍتَن کِتھ کٲٹھۍ ہیٚکہِ ؤنِتھ مثلاً آز برونٛٹھ 1.5 ساس ؤری دَپوکھ یَتھ زٔمیٖنَس منٛز چھُ تیٖل یہِ نَے اوس آسان اورُے کُنہِ جایہِ ہاں دُنیاہَس منٛز اوس آسان کھٮ۪نہٕ تیٖل کیٛاہ اوس آسان کھٮ۪نہٕ تیٖل اوس آسان سُے ٲسۍ ترٛاوان ژٲنٛگِس پَتہٕ ٲسۍ ژونٛگ زالان زیتوٗن کا تیل اوس یا باقٕیَن جایَن اوس اَڑٮ۪ن جایَن سَرسوٗن کا تیل تِلہٕ گۄگُل تیٖل یہِ اوس بَگارَس تہِ لَگان یہِ ٲسۍ کَتھ ترٛاوان ژٲنٛگِس تہِ مگر میٚژ تیٖلُک تصوٗر اوسا پیٹرولُک تصوٗر اوسا کَتہِ ٲسۍ یِم تصوٗر اَتھ حالانٛکہِ یِم سٲری چیٖز ٲسۍ أمِس موٗجوٗد کِنہٕ یِم ٲسۍ یِم ترٛٲے پَتہٕ اللہ تعالیٰ ہَن یِم ٲسۍ سٲری چیٖز موٗجوٗد اَتھ منٛز آیے کٔرِم چھِ سورہ اِنبیاہَس منٛز نۄم ساینَس سٹوٗڈَنٛٹ تھاوَن خاص دھیان مگر اَتھ کَریو وضاحت یِم ساینَس پوٚرمُت آسہِ لۄکچارَس منٛز چھُ آسان فہم کَم کیٛاہ کوتہِ حفظہ مضبوٗط تَوَے چھُ مول موج دَپان یہِ شُر گوٚژھ پَرُن یہِ گوٚژھ نہٕ ترٛٲیِتھ ژھٕنُن مگر تَمہِ ساتہٕ چھُنہٕ تہِ فہما آسان کِہیٖنۍ نَشہِ تانۍ آسان نظر ٲدے خاتوٗن اَکھ مِنِس تٔمۍ ووٚد گوتا ووٚدُن کیٛازِ وٕنہِ چھُ 17 وُہرٕے لٔڑکہٕ سُہ چھُ نَشہٕ کَران کیٛاہ چھُ کَران بہٕ چھُس کَران توڑ پھوڑ گَرِ أمِس پَتہ بَچَس کَتہِ چھِ پَتہ لٔڑکَس کَتہِ چھِ پَتہ یہِ چھُ مٲلِس ماجہِ پَتہ تٔمِس چھِ آسان ییٖتۍ ییٖتۍ گٔدۍ گٔمٕتۍ دِلہِ جِگرَس تٔمِس چھِ پَتہ أمِس بَچہِ سُنٛد مُستقبِل کوتاہ خطرَس منٛز چھُ یہِ زِندگی ٲس پَرنٕچ زِندگی یہِ زِندگی ٲس ہیٚچھنٕچ زِندگی چھا کِنہٕ نہٕ یہِ ٲس نہٕ نَشہٕ اوس نہٕ کَرُنُے بُڑَس تہِ نہٕ کِہیٖنۍ دَپوس ہے وۄلہٕ ژٕ نوجوان تانہِ کِنۍ پَتہٕ کَر تٔمِس چھِ پَتہ ہٕنٛز زِندگی گٔے تَباہ دیٖن تہِ تَباہ تہٕ دُنیا تہِ تَباہ تَوَے موٗجوٗب اَسہِ تہِ ٲسۍ گَرِکۍ وَنان گٔژھِو پٔرِو بیٖہَن اَسہِ ہے کٲفی چھُ کیٛاہ چھُ کٲفی چھُ ییٖژ ہَن چھا کَم مگر پَتہٕ گوٚو احساس نہ یہِ اوس غلط تصوٗر کیٛاہ اوس علمَس چھِ پَنٕنۍ فضیٖلت سُہ ٲسۍتَن کانٛہہ تہِ علم بہرحال آیت چھِ سورہ اِنبیاہَس منٛز اللہ تعالیٰ چھِ فرماوان اَوَلَمْ یَرَ الَّذِینَ کَفَرُوا اَنَّ السَّمَاوَاتِ وَالْأَرْضَ كَانَتَا رَتْقًا فَفَتَقْنَاهُمَا وَجَعَلْنَا مِنَ الْمَاءِ كُلَّ شَيْءٍ حَيٍّ أَفَلَا يُؤْمِنُونَ آیتُک ترجم کیٛاہ چھُ سُبحان اللہ اللہ تعالیٰ فرمان کیٛاہ مُنکِرو کوٚرنا غور زا مُنکِرو کوٚرنا اَتھ کَتھِ پٮ۪ٹھ کَتھ کَتھِ پٮ۪ٹھ کہِ زٔمیٖن تہٕ آسمان اوس کُنُے زٔمیٖن تہٕ آسمان اوس اِکوَٹَے کیٛاہ اوس یعنی زٔمیٖن آسمان اوس اِکوَٹَے یِتھ کٲٹھۍ مِثال کے طور پر سَمجاونہٕ خٲطرٕ ییٚلہِ کانٛدُر چھُنہ اوٹ مانڈان سُہ چھُ سورُے اوٹ مانڈان اِکوَٹَے تَتھ ٹَپَس منٛز پَتہٕ چھُ اَلگ الگ کَڑان کَتھ کیٛاہ آسٮ۪س بَناوُن ژۄچوٲر تہِ بَناوان سُہ تٔتھۍ تہِ لَواس تہِ بَناوان تٔتھۍ تہِ گِردٕ تہِ بَناوان أڑِس رَلایہِ کھنٛڈ تہٕ بَنیوس کھنٛڈٕ دار أڑِس رَلووُن نوٗن تہٕ بَنیو نُنہٕ دار أڑِس ترٛووُن گٮ۪و تہٕ بَنیو گٮ۪و دار أڑِس چھوٚکُن خشخاش تہٕ بَنیو خشخاش وُڑ أڑِس ترٛووُن تیل تہٕ بَنیو تیلہٕ وُڑ اہن حظ چھُنہ اللہ تعالیٰ فرماوان کیٛاہ اِنکار کَرنہٕ وٲلۍ کوٚر نہ غور اَتھ پٮ۪ٹھ کیٚنٛہہ آسمان زٔمیٖنَے اِکوَٹَے اوس آسمان زٔمیٖن اوس کُنُے کُنُے اوس نہ فبتک نا ہُما اَسہِ کٔرۍ یِم دۄشوَے جُدا کیٛاہ کٔرۍ أسۍ یعنی زٔمیٖن نی آسمانَس نِش الگ کٔڑِتھ کیٛاہ نی کٔڑِتھ یہِ کٔڑ اَسہِ الگ یہِ کَر چھُ فرماوُن پَروَردِگار آز برونٛٹھ 1.5 ساس ؤری آس پاس تَمہِ ساتہٕ اوسا ٹیلِسکوپ مایکراسکوپ اوسا تَمہِ ساتہٕ یہِ کُس دُنیُک اِنسان ہیٚکہِ ہا ؤنِتھ زٔمیٖن تہٕ آسمان اوس کُنُے گۄڈٕ مانہِ ہے تہِ نہٕ کٕہٕنۍ وَنہِ ہے تہِ نہٕ کٕہٕنۍ وَنہِ ہے تہِ نہٕ ساینَسدان چھُ غور کَران اَتھ آیتَس پٮ۪ٹھ سُہ چھُ وَنان کہِ یہِ ہیٚکہِ نہٕ اِنسان سُنٛد کَلام ٲسِتھ کِہیٖنۍ یہِ ہسا گوٚو وۄنۍ تحقیٖق وۄنۍ گوٚو یہِ دٔریافت
ڈسکور وۄنۍ ہسا گوٚو اَتھ پٮ۪ٹھ رِسٲرٕچ کہِ زٔمیٖن تہٕ آسمان اوس یِکوَٹَے زٔمیٖن تہٕ آسمان اوس یہِ ہسا گوٚو علاحدٕ یہِ گوٚو تھوٚو نہٕ اَسہِ ناو بِگ بینٛگ تھیوری بِگ بینٛگ یہِ گوٚو الگ اَتھ چھُکھ دٮ۪ماغ کیٛاہ گوٚژھ کیٛاہ نہٕ گوٚژھ ساینَس دان چھُ وَنان یہِ ہیٚکہِ نہٕ اِنسان ؤنِتھ کِہیٖنۍ کیٛاہ وَنہِ کِتھ کٲٹھۍ اہن حظ کُس کِتھ کٲٹھۍ لَگٮ۪س پَتہ یہِ چھِ أسۍ وَنان کہِ بہٕ ہسا اوسُس سَمجھان یہِ چھُ محمد صلی اللہ علیہ وسلم پَنُن کلام مگر بہٕ چھُس مجبوٗر یِم مانٛنہٕ خٲطرٕ کہِ یہِ چھُنہٕ تُہُنٛد کلام کیٚنٛہہ تیٚلہِ کُہُنٛد چھُ یہِ چھُ تُہُنٛدُے ییٚمہِ آسمان زٔمیٖن بَنوو ییٚمہِ آسمان زٔمیٖن سُہ گوٚو خالقہِ کایِنات یعنی یہِ چھُ اللہ تعالیٰ سُنٛد کلام حضوٗرَن ہُنٛد کلام چھُ وٕنکٮ۪س یہِ کَر چھُ اللہ تعالیٰ فرمُت خبر کَر تَوَے فرمو اللہ تعالیٰ سنوٗری ہِم آیاتنا فی الآفاق اَن قریٖب ہاو أسۍ تِمن پَنٕنہِ قۄدرتٕکۍ عجایبات آفاقَس منٛز کَتھ منٛز اُفُق یہِ ہیوٚر کُنَتھ چھُ تارکَن منٛز آفتاب زوٗن وغیرہ ذالِک یہِ سورُے ایسٹرانمی ییٚتہِ وفی انفُسِم بیٚیہِ تِہِنٛدِس وجوٗدَس منٛز تِہِنٛدِس ییٖتِس کالَس تِم مجبوٗر گژھن یِم ماننہٕ خٲطرٕ یہِ چھِ خۄداے سٕنٛز کِتاب یہِ چھِ یہِ اصوٗل چھُ بوٚڑ پٲٹھۍ ساینَس دانو ہَتہٕ ؤرۍ یو پوٚر کٔلمہٕ وۄنۍ ییٚلہِ تِمو اَکھ آیَتھ مٲنۍ پَتہٕ پیوٚکھ نہٕ سورُے مانُن آ مانن نہ سورہ حدیٖدَس منٛز چھِ آیت وَنزَلنَ الحدیٖد کیٛاہ وَنزَلنَ الحدیٖد اَمیُک معنی گوٚو شیشتُر کوٚر اَسہِ نٲزِل کیٛاہ سۄن کوٚر نٲزِل یہِ چھُنہٕ کُنے جایہِ لیٚکھِتھ چٲنٛدۍ کٔر نٲزِل یہِ چھُنہٕ کُنے جایہِ لیٚکھِتھ مادنِیات کٔر اَسہِ نٲزِل یہِ چھُنہٕ کُنے جایہِ ساینَس دان چھِ وَنان سۄن چٲنٛد یہِ اوس برونٛٹھٕے زٔمیٖنَس منٛز کَتھ منٛز ییٚلہِ زٔمیٖن علاحدٕ کٔرٕن تَمہِ ساتہٕ ٲسۍ تَتھ منٛز یِم پیٹرولیَم تہِ ٲسۍ باقٕے سٲری چیٖز ٲسۍ دَہات صرف اوس نہٕ شِشتٕر کیٛاہ یہِ کُس چھُ وَنان ییٚتہِ چھِ ییٚتہِ چھِنہٕ ییٖتۍ سٲری ساینَس سٹوٗڈَنٛٹ ساینَس دان چھِ وَنان کہِ شِشتٕر اوس نہٕ زٔمیٖنَس یہِ چھُنہٕ پَنُن أمِس کِہیٖنۍ یہِ چھُنہٕ أمِس پَنُن تیٚلہِ یہِ ہسا چھُ ووٚتھمُت آسمان پٮ۪ٹھ کَتہِ پٮ۪ٹھ چھُ ووٚتھمُت کَتہِ پٮ۪ٹھ چھُ ووٚتھمُت وُزمَلٮ۪ن سۭتۍ چھا وَسان ترٛٹَن سۭتۍ چھا وَسان سُہ تَرِ نہٕ وۄنۍ ساینَس نہٕ زیادٕ فِکرِ رۄبَن فرمونُک نہ فرمون چاندِ مُتعلِق وَنزَل نہ فرمون سَنَس کُنہِ جایہِ چیٖز صرف شِشترَس مُتعلِق کَتھ مُتعلِق وَنزَل نَل حدیٖد وَنزَل نَل ہمنے لوہے کو اُتارا اُتارنُک معنی گوٚو سُہ اوس نہٕ ییٚتہِ کیٚنٛہہ سُہ ووتُکھ ہیٚرِ ووت بۄن ساینَسدان چھُ وَنان یہِ ہیٚکہِ نہٕ اِنسان سُنٛد کلام ٲسِتھ کیٚنٛہہ وجہ آز برونٛٹھ ساس ؤری پانٛژھ ہَتھ ؤری ٲٹھ شَتھ ؤری کُس اِنسان ہیٚکہِ ہا یہِ ؤنِتھ کہِ شِشتُر چھُنہٕ زٔمیٖنَس پَنُن کِہیٖنۍ یہِ ہسا چھُ ووٚتھمُت آسمان پٮ۪ٹھ کیٛاہ چھُ ووٚتھمُت یہِ کُس مانہِ حظ دَپیٛاہ ژےٚ کیٛاہ چھُکھ وَنان اَسہِ ٲسۍ کھَنان چھِ اَتہِ شِشتُر چھُ نیران اَسہِ ٲسۍ تہِ نہ پَنٕنۍ شَکٕل چھِ اَتھ آسان تَتھ میٚژِ سۭتۍ رَلہٕ مِلہٕ پَتہٕ چھِ تَتھ کَران تہٕ نیران چھُ تَوَے ییٚلہِ سیٚکہِ پٮ۪ٹھ چھِنہ أسۍ میگنِٹ سیٚکہِ مٲدانَس منٛز اگر میگنِٹ تھاوو نہ پَتہٕ کَرو نٔے تَتھ چھِ ذرات لاران کَمِکۍ سۄنہٕ یِم لوہٕکۍ ذرات حظ شِشتٕرٕکۍ ساینَسدان چھِ دَپان یہِ اِنسان کیٛاہ کَلام نہیں کیٛاہ یہِ ہسا چھُ کلام تٔمۍ سُنٛدُے ییٚمہِ آسمان زٔمیٖن بَنوو تٔمۍسٕے ٲس پَتہ کہِ شِشتُر چھُنہٕ اَتھ پَنُن کِہیٖنۍ وۄنۍ نوٚم عقل را اِشارا کافی یِمن ووٚن یِم سَمجھن پانے آ یہِ کیاہ دٔلیٖل چھِ برونٛٹھ اوس تصوُر کہِ یہِ گوٚو مرٕد یہِ گٔے زٔنۍ نوٚم گٔے جانور نرٕ مادٕ بَس اَتہِ علاوٕ چھُنہٕ جوڑ کُنے منٛز یہِ ما ٲس پَتہ یہِ کَتہِ ٲس پَتہ پالِنیشَن کیاہ گوٚو نرٕ مادٕ کَتھ کَتھ منٛز چھِ مگر رۄبَن فرمو وسما بنیناها بأيد وإنا لموسعون والأرض فرشناها فنعم الماهدون ومن كل شيء خلقنا زوجين لعلكم تذكرون وسما بنيناها بأيد وإنا لموسعون آسمان بنو اسہِ پننہِ قۄدرت سۭتۍ آسمانس منٛز چھُ اکھ حقیٖقی آسمان بیٚیہِ کینٛہہ سا ہیوٚر کُن چھُ بیٚیہِ سا کیوٚن سا اَتھ منٛز یِن تارک وارک سٲری وۄنۍ نہ لہ موسیون یہِ چھُ عجیٖب لفظ اَمیُک معنی گوٚو أسۍ چھِ اَتھ وُسعت دِوان کیٛاہ چھِ اَتھ ایٚکٕسپینٛڈ چھُنہٕ کَران یہِ یَنہٕ پٮ۪ٹھ کایِنات بَنیو یہِ چھُ پھٲلان یہِ چھُ پھٲلان یہِ چھُ پھٲلان سوال یہِ کُس ہیٚکہِ برونٛٹھ یہِ چھُ پھٲلان قۄران پاکَن فرمٲے یہِ چھُ ہر آن پھٲلان یہِ سِلسِلہٕ چھُنہٕ ٹھہران یہِ چھُ چلان تَمہِ پَتہٕ فرمووُن کہِ وَمِن کُلہِ شایِن خلق نا سو جین یہِ کیٚنٛہہ کانٛہہ پرٛٮ۪تھ کانٛہہ چیٖزا اَسہِ تَتھ منٛز بَنومُت جوڑٕ کیٛاہ چھُ بَنومُت جوڑٕ بَنٲے پرٛٮ۪تھ کُنہِ چیٖزَس بیٚیہِ جایہِ فرمو سُبحان الذی خلق الازواج کُلہا مما تُنبِتُ الارض وَمِن انفُسِہِم وَمِمّا لا یعلمون
پاک تو بیو سپروردگار یم جوڑ بنے تا چیز چیز زمین مز کھوت کیا بنون زمین مز کتم پوش چھ کول تس کیا کیا چھ یمن بنے نرمات کیا بنے آتم چھ نرمات یتم آتم زیو نیگیٹو پاس دیت پرت کن چیز بنو اس جوڑ جوڑ برونٹ اس دپن ہے ایٹم چھ آسن ان کٹ ان کٹ گوی آسن کنی اتھ چھ جوڑ کہین سانہ دان تو بن یت چھن کہ اتھ مچھ جوڑ اتھ مچھ نیگیٹو پازٹو اتھ مچھ نا کیا چھ الیکٹران اور پروٹان بیاگوسو نیوٹران تم من سو اخ نیگیٹو بیاگ سو پازٹو سانہ دان تو بھی یہ کہ انسان سن کلام وسیت کہ کیا ہاں یہ تم ساتھ کلام یم ساتھ یم چیز وجود اس مز اسی اس لیے انسان ہک نی وین تھی اخر ون کیا یہ خدا سن کلام کم سن یہ ایک چھ بچوں کی پیدائش یڑ مز کت کو اللہ تعالی بچس بناون سورہ مومنون اس مز ولقد خلقنا الانسان من سلالة من طين ثم جعلناه نطفة في قرار مكين ثم خلقنا النطفة علقة فخلقنا العلقة مزغة فخلقنا المزغة عظاما فكسونا العظام لحما ثم انشأناه خلقا اخر فتبارك الله احسن الخالقين يس ترتيب قران پاکن فرمو سوئی ترتیب چھو نا ونکس میڈیکل سائنس کہ اتھے کیا چھو بچو بنن کیا چھو گڈ چھس یہ بنان پتہ یہ پتہ یہ پتہ یہ پتہ برابر یہ تم چھو یہ ہیکن انسان سن کلام وسیت کہین انسانس کتہ اس پتہ آز برونٹ ساس وری یڑ مز کت کٹ کیا بنان بی فرم فی ظلمات سلاس ترین ان گٹن مز بنو انسان کچن ڈاکٹر دپن ترین ان گٹن مز بن ترین تو یم آئے کریم انسان سائنس دان پڑھن سہ مجبور گھن ماننے خاطر کہ یہ کسی انسان کا کلام ہے ہی نہیں کسی انسان کا حتیٰ کہ یہ محمد رسول اللہ سن کلام تہ کہین یہ کلام کم سن خال کے کائنات سن مے ون تو یہ سائنس دان یل کلمہ پڑھ کیا سہ کت آس سہ کلمہ کت آس امس کوتا یقین آس قل اللہ احدس پہ امس کوتا یقین آس علم ترا کیفس پہ امس کوتا یقین آس سورہ یاسین سورہ رحمانس پہ نا آس کن یل پروردگار یم ساری چیز فرما یہ درو سوری حق تو پوز ربن فرما بہ کر دوبارہ زندہ کیا کرت یہ مانے کن دنیا مز ریکارڈنگ گھن جائے جائے کیمرہ لگت ربن فرما اے بنی آدما مے آج چھ کیمرہ ترومت نل وما ونے اللہ تعالیٰ کیمرہ تب دپن اس کیمرہ کیا حض گو کافر دپن کیمرہ ربن کور سہ لفظ استعمال یت مز گنجائش آس سورہ بنی اسرائیل مز وکل انسان الزمناہ طائرہ فی عنقہ ونخرج له یوم القیامۃ کتابا یلقاہ منشورا اقرا کتابک کفا بنفسک الیوم علیک حسیبا اے انسانو پرت کانس انسانس چھ مے نل ترومت کیمرہ وکل انسان الزمناہ طائرہ فی عنقہ قیامت دو کڑوس نبر کرو چالو کیا کرو دوس ایک کرا کتاب وچ پن کتابی زندگی یعنی پن زندگی وچ پنس پانس ہے پانس حساب گاس چور اس کرن ڈون چور اس کرن چونٹ چور اس کرن چرس اس چون شراب اس چون دی پانے چوس جنتس گس گھن جہنمس نماز اس پڑھن تلاوت اس کرن ذکر اس کرن پہ زور اس وچ پن زندگی کیا توے یل یہ ون کہ بچ پن زندگی کیسٹ کرنا سوال یہ گئی کیسٹ رٹ سا تو تھوک نام عمل تہ نام توے فرما قرآن پاکن اس نش کتاب ینتقو بالحق سو کتاب چن لکھی یوت کہ سو کتاب بولی سو کتاب پرانے زمانے کے طرف کتاب بولی آج چھ کیسٹ بولن چالو کور کیسٹ ہوت بولن ات یل یہ کیسٹ دنس اتس مز اڑین دن دچنس اتس مز اڑین دن کھوڑس اتس مز فاما من اوتي كتابه بيمينه فيقول هاؤم اقرءوا كتابيه اني ظننت اني ملاق حسابيه فهو في عيشه راضيه في جنه عاليه قطوفها دانيه الله دشن تاتس من نام اعمال كاتمس كاشت هاؤم اقرءوا كتابيه ادي كرخ لوكو ولي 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 میان کتاب پڑھو یہ کیسٹ وچھو
وشو يبكتشر شو بنيتات معاني زندگي هم ولو يبالي وشين لايك هاو ان دباوين لايك اني ظننت اني ملاقين حسابي ميوس يكين دنيا اسمون ميوس يكين دنيا اسمون ملق اكدو حساب ملق اكدو زندگي لگم حساب جوويني لگم حساب اكس اكس گانت سنم حساب رب يك انيات کرده تايات کرده اس لگم حساب كيا كيا كروت ميوس يكين اني ظننت اني ملاقين حسابي اسے باس پور تياري کرت ربن فرمى فهو في عيشة راضية أميز جاي من جاه زندگي كا غاس يس زندگي خوشة تيس گزار فهو في عيشة راضية في جنة عالية تجن جنتم كا قطوفها دانية أميزون كلان خاصن سمت والني كين كيا لو والني كين أميز بروت كين وات برات كام ياو كا وات يتكرت لانجاي جوكين أميز قطوفها دانية پتہ جس آواز یہ سکولو واشربو کیا او جنتیو کھاؤ پیو موج اڑاؤ بما اسلفتم فی الايام الخالیہ کیہ ذات تو کرو ايام الخالیہ یم تے اوقات دنیا اس مزے شو تات کرو تے قدر پورا تیاری کرو ہاں زمینداری دیش کرن دکانداری دیش کرن مر یوس پتہ شو روٹی کپڑا اور مکان سی ضرورت کیا چھ مر امی یوت خطر اس بو یوت دنیا اس فو فی عیشۃ راضیہ قطوفا دانية قلوا واشربوا مما أصل لكم وأما من أوتي كتابه بشماله فيقول يا ليتني لم أوت كتابي ولم أدر ما حسابي يا ليتها كانت القاضية ما أغنى عني مالية هلك عني سلطانية الله فوز كلام كوني ساتة من جسد كتاب كاتمس يا شي علامة جهنمي آسنش كميش كاون يا ليتني لموت كتابي كاش ما عشقني كتابي جسمس إيش نوع هذه كتاب أنا جنا هذه زندگي ساري كاد كيا كرم لموت كتابي ولم أدري ما حسابي كاش ما لقيني حساب كيا كيا میں نے اس ذہن اس میں یوت حساب لگی راز لگاز یا لیتھا کانت القادیہ کاش میں یہ نہ موت کیا اگر جایا موت دنیا اس میں تجھ میوس یہ گس موت مگر موت ہی نہیں ما غنا نی مالیا بس مالدار بس کروڑ پتی بس لاکھ پتی میوس باغ میوس زمین میوس کمپلیکس میوس کاروبار ما أغنى عني مالية سو سوري مال سو آن من آخرس بكار كيا تم حقوس من بچه ايت كيهن يوسوس مالدار يوت كيهن بوسوس بادشاہ شہنشاہ وسوس حلق عني سلطانية افسوس مين بادشاہ دیگئی ختم تنا مرد چا بادشاہ بادشاہ روزن تنا اونی قبر من سا بادشاہ سن کن اگر گاگوڑا اس کیون اس کان نا کیسا کن أكيد جاي غزرو يسوع آريا بروان واقية، بس لقط تام دهش. أخشى كذا غزرو أكيد جاي سواس كوين بيت. شو لدي برسون دور؟ نا. سنا كمان كانا تشوني هازو بايس بيتو. سنوك تود هري تراي تلا لا خير سلا. سواس غزرو مس غير كنا سن باتري. يجوا هات في سدي واقية. كذ. سار نم نم أتني كين هات. غدا غدا تيموس تيموس كان كميت. هم الله يدعي مدعي باتا. کہ توڑ میں خود کیوں تم اسن پنس کار اس دانیا شا لونن اور تھالا شا کرن توڑ کس خود نشن جی چیٹ تم کجن توڑ گوک چا بہرحال تم سی کان گگڑو کیا گگڑو سی نہیں کان نو تو بادشاہ اگر مر تم شن قبر میں سن دڑن پرت کس مرودا کان بادشاہ حالا کان دی سلطان یہ افسوس میں بادشاہ گئی ختم کیا گئی یہ وہ سب مرنے ویز یہ نا مدنی معاشرہ اس میں ہم پتہ کیا آواز ہی خذو فغلو اے ملائکو پکڑو اس کو کیا خذو ہو فغلو گڈنک سزا دیو توک تر اس نوئل گردن مس کیا توک میں تو گرٹن پوتر ترائنس گردن مس کات مس گرٹن پوتن گرٹ پوتر گرٹس نہ پوڑا اسن أمس گردن من یوت بار تراو کوئنٹل کھنڈ سوئے کیا گردن تھوت تلی گڈنک سزا آشت گردن کیا جو اس نے جھکاو نہیں گردن کیا یہ اس غرور سید بھرت یہ اس نے جھکنی خدا آج بنوٹ کن اسے گڈنک تروہس کیا فغلو ثم الجحیم صلو چونکہ جہنم آس نزدیک امسی ون دیون دیر دوز کس موس یہ ماش آکے نفر یہ ماشن لکشن موس ها
حدیث پاکس منز چھو یلی ملائک من اتس منز تلی ستن ساسن تلی اتس منز کچن کچن سورۃ تحریم کس شرحس منز چھ یہ روایت لیکن یت کٹ تلی اتس منز ستن ساسن یت کٹ اس میچ مٹ تلو دیمو دایرت ثم الجحیم ثم فی سلسلۃ ذروها 70 ذراعا فسلکو ملائکہ ہانگلی ولیون کیا ہانگلی ولیون کیا ہانگلی گنڈیون دین ہانگلی سیون عرض کر کتس کٹ سینس پر اے صحابہ آگو گنڈون باگو سون مطلب تورن گڑا شات ای گنڈو اچھنا گنڈ گنڈ کرن مگر اگر دام بگری اس اچھنا گول گنڈون آگو گنڈون باگو گول سون سستور یور اونر واپس یا ستل چھنا یور تور اورن یو سون فصل کو کیا فصل کو مانے کو یور یور تارم کان چیز اورن بی طرف عرض کرو کتس کٹ سویس کت کٹ اے صحابہ سین مجھے تیرنا سانکل کمی شانہ کین کڑنس اکہ یہ حل کین کڑنس تیرنا بھی حل کین کڑنس یہ پروردگار امس کیا دیو سزا انہو کان لا یومن باللہ العظیم اللہ تعالیٰ فرمان عظمت والیس پروردگار اس نے ماننی کیا عظمت والیس چھتا عظمت والد بجز کنسا سوچن پروردگارا یوت سائنس چھ پڑھمو تھنا ز ونکس مطلب یوت پڑھت گس ناٹ فتن انسانس مطلب اللہ تعالیٰ کوتا عظیم ایسٹرانمی آس پڑھمو چھ کلمہ آک ڈاکٹر چھ کلمہ آک انسان چھ عالم اصغر کیا چھ بہت سوچ رات پڑھن سورہ واقعہ کیا اس پڑھن تات مجھے فلا اقسم بمواقع النجوم قسم چھم تمی جائیں جن تارک ڈبن چھن تارک اچھ واریاہ معنی لکھمت اکھ معنی چھ لکھمت کہ یل کتاب نازل اس گژھن تارک جمع گژھن کیا اس گژھن واللہ عالم کیا اس گژھن جمع یل قران مجید نازل گو تم دوش تی تارک گمت تیم عجیب تارک ہم نہ جمع اس گمت جین پتہ چھ سائنس دان ات لکھن پن حساب کیا نئی نئی چیز نیر نہ بروٹ کن امیک معنی گو یم سوئے تارک ایک پٹ کیا یم ڈوبے یم گئی غب سب ڈوبین کت آسمانس من نچان دپان یہ گھن بلیک ہالس مز کت مز اور بلیک ہال تیوتہ وسیع دپان اگر اہ کہکشاں اہ گلیکسی تک مز گھ سا گھ غب صحیح نہ اتھی صحیح نہ تیت تیت بلیک ہال کائناتس مز اگر حد بزے کہکشاں ان کہکشاں گلیکسیز تم گھن غب تم گھن انداز لگو تر وسعت کچھ تر بلیک ہالس تتنا ان گٹ یوت کیا تارکس یل پن واس مکلان دپان تر روشنی گھن ختم کیا گھن تھی بنو بول بلیک ہال کت کٹ بنان یہ مجھے پتہ کی سائنسدانی ونان سائنس اسٹوڈنٹ تو یہ پروردگار کت یوت کائنات چلان زمین آسمان بی پن ولا یعود حفظہما وہ عظیم پروردگار چھ گوبیر تھی گھن کی نت اگر ربس گوبیر گھس دپ نا اڑن تھو پتہ تھے نا یت قدرت وول رب کت آس تو ام یل مہمان خان بنوت سہ کت آس اگر جیل خان سہ بنوت سہ کت آس توے فرمو کہ فیوم اذ لا یعذب عذابہ احد قیامت کے دوہ کرن کہن تیوت عذاب یوت عذاب پروردگار کرے ولا یوثق وثاقہ احد بس گنڈن تیت کر یہ مجرم تو نافرمان ات کر کان کس گنڈمت آس بہرحال فرمو کہ یم نو مسلم چھ یہند ایمان گو حقیقی تو تحقیقی ایمان یہ وجہ چھ کائنات کہیں نو مسلم چھ شراب چھون کیا کائنات تو اگر اکھ ثابت دیو تھی کرت اکھ اکھ مثال ہے پھلان امریکہ من جرمنس من جاپانس من کت تان ہے اکھ نفر سو نو مسلم تمہ شراب چھ نو مسلم ہیک شراب چھت کی تمس پتہ یہ حرام کرن میں ربن بہ چم نہ یہ کی زار گندہ نو مسلم تم چھ کتھ ژور کرا نو مسلم تم چھ کتھ خدا رچن بوڑ گناہ کرا زنا کرا نو مسلم کی کر رشوت رٹیا نماز ترایا کی ترائے نا تم چھ نماز ترا وجہ تم دپان یس کل میول اس پروردگار کیا یہ وہ وری ترہ وری کر فنا اد میول خدا تو خدا سن نبی کیا ون تہ کروا اس غفلت تم چھ غفلت کرن مدینہ ٹیبل من نو مسلم اخ
خبر كم فارن كنتري هون كيتان ساس كيلومتر تمس پیدل پمت پکن کرای تہ اس نڈی جائن کہیں یون می تہن دوسن سو کوشر ہس تو ایم خدا سین بندن ین پٹ جا او مدینہ تایب تن پٹ چنمس گڈنک سب چھٹوم تی نماز مس گڈنک سب چھن تمس اچھا کزا کم نماز گڈنک سب چھن چھٹوم مت یوت محبت پروردگار سن اللہ یو دیوان گمت پروردگار سن رسول خدا صلی اللہ علیہ وسلم يوتا يقين شو دلس مس سبحان الله تمسي بكر ملاقات تمسي چا کر مگر مطلب مگر مش صبح سلي نه ارن اشي جدا گسم پگا مدينه پشت نيشه پگا حق ملاقات کريت مگر تمنا چھ مدو خدایا تمسي دوس ملاقات گسن بو وشان ي صاحب چو صاحب تہن واقعات بوجي تمس ایمان کوتا مضبوط چھ يم گئ ناو مسلم چا گئ يمن كون وچت پيون صاحب صاحب ياد چا پيون يمن كون وچت چاوليا اکرام ياد پيون کہ صاحب صاحب آسن يتي سادگي دي شمن من آسن كان بناوٹ نكي هين كان تھکناون نكي هين كان يني كي مي بنايو فريجنر مي بنايو فلا نا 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 عجيب زندگي آسن يمن هنس مشكلات چي چي ون کیا يني كي يبر پڑو کلمت يبر ترا نه پوشمال نه تا زو کجس گو پود گڈن تہ شمن پنن خاندان گسن مخالف گچک نا گڈن تہ شمن رشتہ چھن نمن سوری مگر یم خدا سین بند یم چھ ایمان یوتا مضبوط یم جو سوری ٹھکراون محض کند موجود اللہ تعالی سین رضا موجود پچ یمن اللہ تعالی گبی مدد چھکرن کرن چھکون مدد یہ گو اکھ قسم تچا دان مے کن دویم قسم گو موروسی مسلمان کیا یش بوزن اس گھر انسان موروسی ایمان کیا موروسی تی کیا گو الحمدللہ موروسی ایمان گو سون مسلمان گرس مز آو کت مز پڑھوس بانگا کنس مز زڑ تی کاس کیا ناو تھوس مسلمان ناو تھوس لڑکو اس تو ختم تی کرس کھن ختم کرن یم ساری چیز رود بوڑ بوڑ گسن کیا رود بوڑ بوڑ بود گچھا تروون سکول کیا ترو نرسری وغیرہ زالت ان چیز رود بوڑ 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 گچھا بس یتی تعلق رودس کوئی دا شبی قدر تو آو مسجد مس کوئی دا شبی برات تو نے آشو شاب آشو آو کوئی دا گو شوخا جمعہ پڑن کیا پڑن شوخا گو جمعہ پڑن کوئی دا دبن جمعہ چاز آز روز روز در جمع روز روز در بٹوار آتوار ژندروار بوموار تو بدوار تمن دہن دور رود ول کھاؤ کیا رود ماہ رمضان حس سلسل رود چلان سلسل رود ایمانس مز گیس مضبوطی نا ون گھس سکول مضبوطی تت صرف زال جیت واٹنی زال جیت تک ون منی کتا قسم سرفن کتیا قسم اہن حظ کلین کتیا قسم سیکھے تت یہ پڑے ہسٹری جگرافی تتس ون بادشاہ کتیا ات کتیا درائی گو تت تہ ہس ایمان مضبوط گھت کی بلکہ اگر کھانا مسلمان لڑکی بہ پڑھا نماز نماز گزار تمہیں پابندی لگا یہ نماز وماز پڑھیں کی یہ گھر پڑھیں کیا گئی ہاں کوچنگ سینٹرن من دن پانچ منٹ نماز ہند خطر کس یوت گو دنیا غالب مول موج سیود کی اکہ لڑکی کور فون دون بہت نماز پڑھان مجھے موج درواز تل آسان وچن یہ کیا کران پتہ مترا درواز دون مکر وقت ضائع نماز سے مکر وقت ضائع نیٹس سے امتحان کچھ ہائے افسوس کی بات کیا نماز پڑھیں گو وقت ضائع کرن نماز کوتا کال لگ چور منٹ پانچ منٹ بہرحال امس نوجوانس کت مل ماحول یت مس ایمان مضبوط گھس بی وان تھڑس پہ تب دنیا کیا چائے کہ لدر کیا باو ہو صاحب نشت کتس کھنڈس کیا باو گھس مدان من ترکٹ تت گیم رٹان موبائلس اتس من تی وی تبہی تت گھس تو گھس کت امس کت گھس رچ ایمان مضبوط رچارج کت گھس امس چھ سا کھانا ماحول کن جائے ون کیا کر بچور اس لیے دہ کھت دہ گو امس ایمان کمزور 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 اڑین گو یوت کمزور ایمان تمو ون صاف اس خدا مانن کہین مسلمان ناو چھس مگر دپن اس خدا مانن یقین یل رودس مش دوست اخ تمس کت کت چلان لڑکی
أكيد جاي لڑکن لگاو فون آج نا فون يواس نعمت رحمت تو فتنة تي بارحال غلط استعمال کر اي جي فون لڑکی تو بس تان ناز اج میں فون کرن کیا ناز اج تان فون کرن کیا نکاح پڑو پت کرو کات اسو دیندار لڑکی تم تو بس اشن حلال چسد میں کات کرن کی کیا چھو اجنبی فی الحال ننس خدا گش ناراض کیا اگر کات کرو وپر سشنا وپر وین تم تو سے بنے چھ خدا مان نہیں ہاں بوجھن خدا پت کیا گش خدا اس تنج خدا تس گش کی نہیں کی چن تار گش ڈل تے چن کوئی ہمالیس گش کی مت مان تن پت کیا گو بہرحال اس لیے مکلیو وار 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 ایمان یشن فجر نماز پڑھن کی یت من چاشن خبر کجا جانان تم نماز چون ہے اسن فجر کاف بس من ایمان تہجد اگر پڑھو نہیں کی پرواہ شن کی مگر صبح نماز شنا فرض حاضری کر ایک دو رسول پاک صلی اللہ علیہ وسلم حاضری فجر اس پہ حاضری مانے گو نہیں کہ تجا سے رجسٹر پڑھنا روی مبارک کرک صاحب سمون کن فرمو فلان چا آمد نماز فلان چا ناوز یتو صاحب سب جس پات کن نظر ات کر دوگ ناز سجن آمد دویم ناو ہتو فلان چا آمد نماز صاحب سب جس نظر ناز نہ ستنا سن آمد تریم ناو ہتو فرم فلان چا آمد نماز صبح نماز صاحب سب جس نشن کو نظر ادن نظر کن برشن وچن چا پاتن اس تو نہ ہے پلن چا آمد دن دیو نظر اچن کنی ناز ناز ترن ہو ناو ہتو گمشن تشوج گرے جیر کیا اچھا تو جا جان وکن فرمو منافقس چھ نماز گبی گسن منافقس چھ یعنی صراحتن ونک نہ گیم چھ منافق مگر اشارہ کرو کیا منافقس چھ نماز گسن گبی چھ نہ گنیم زپڑت آ کھپت نماز بی صبح نماز کھپت نماز صبح نماز توشیم دون نمازن چھ فضیلت فرمو گیم صبح نماز تو کھپت نماز جماعت سیت پڑ تمس تل پروردگار شبی بیدارن سیت کمن سیت پور رات سن ثواب یم گوی شبی بیدار زن کرن شاب راتس حالنگی شونگ ان کو اپن پڑن گونا گار فجر پڑن زو وقت پڑن جماعت سی فرموک اگر مسجد من ماز فل آشن بوگراون نماز پت کر ماز فل ایمے روایت نی مال فل ماز فل یا ساول سن اخ نیوٹ امشن چور نیٹ آسن پانچ ساکھ پانچ ساکھ ساخ ونگو چار نمز اخ ات یت نماز نیرن نماز پڑت ات کاغذس ولت ماز پھل رٹس اڑین آن پلو ماز پھل اڑین پلو ہو ساول سنگ اگر ات آن یہ بوگر اتوہما کیا ضرور تو ضرور یہ نماز کم غرض یہ ولو حبون اگر چن پے خوش کرت کیا یعنی کٹن آک نی طاقت کہین مثلاً بڑ آسن یا کی تکلیف آشک ولو حبن اخ مانے گو تم یہ ات کٹ ات کٹ ات کٹ یعنی زمین دہن ات نا پت پکین ات کٹ ات کٹ بیاکھ مانے گو تم دہن کٹ زمین کت پت پکین ات کٹ کٹھو کٹھو تم یہ ضرور نماز نماز موجوب یہ کی تم یہ ماز پھل موجوب لاتوہما ولو حبن یعنی اگر دنیا حقیر ات نفع باسے تم ضروری ہیں کیا تو یہ علامت منافقن لکھت تم ظاہر گھن اس پہ فٹ ہاں تمہن اس اعتقادی نفاق اس عملی نفاق کیا توے فرموک نا منافق سے ژور علامت اذا حدث کذبا یل کت کر تبوز ون و اذا وعد اخلف یل وعد کر تت کر خلاف و ذؤت من خانه اگر امانت توس خیانت کری و اذا خصم فاجر اگر کنسی لڑائی کر لکھ کر ضرور کیا کر و اذا خصم فاجر برحال فرمو کہ یہ مسا یہ موروثی ایمان ول چھ یہ چھ اللہ تعالی فرمان ایمان والے ایمان ان کیا یعنی اقرار چھو کرمت یہ سیت اکس حسابس من گوک سہ قانونی اعتبار داخل اسلام سن مومن ون ہوئی مگر ام سی چلی نم اخ شخص درا یت پھٹ چھ زوم گسن کھوت گاڑی من کولگام کی گاڑی بہت کتی
یا دیو سر یا کاش گوند امس کوچ گسن یلی گاڑی ہن حالت وچ شہر وچ تو مشور ہو بدلا گاڑی کیا وجہ کینا ہے کہ جوم پچت یہ کاش گوند بیت گہ جوم تن کج وایتی بزرگو فرمو یس ایمان چ پن گھر کے دروازے پر مسجد تائی وات نہ ہی نہیں کی مسجد تائی وات نہ ہی نہیں سکت وات نہ ہی جنت الفردوس سکت وات نہ جنت الفردوس اس لیے پروس مروز خوش فہمی مز کی میں کلمہ پڑھمت بس ات علاوہ چھ کہین اس ایمان چ چور نش بچائی نہ انسان کم نش چور کر مسلمان چور کر کن چاہ کن تاز حبت رات اس میں فون کر مجھ سے چکت ہے مال کھارن گھر کال کھارن کیا کھارن کریٹن من ٹھ سن کن ٹھ والن دپن اگر ات تھو کال نین کیا بروٹ گھن اخ پیٹ زیٹ گوب آج تم آپ ٹاٹا موبائل ہاتھ کیا گھن اہن سوری انان وٹتھ ترپال ہت سپوس ہے ٹھو بالکل صاف کرت ون چی ترپال ہم نیچی ضرورت تو ترپال نیس تم ٹوکر تک کریٹ نیوک سوری کورک صافی حس ہائے افسوس کی بات پانچ گنا تم تمہ سات انسان بےمان گھن کچھ روایت مز لا یزنی زانی ہی نہ یزنی وہ مومن خدا بچے یل کہ زین حضر مبتلا گھ ایمان تن سین من نبر نیرن ولا یسرق سارق ہی نہ یسرق وہ مومن یل ژور کر ایمان دراس ولا یشرب الخمر ہی نہ یشرب وہ مومن یل بوتل چین یا نہ شکر ام سات رود نہ مومن کہین بے فرمو کس لوٹ کر کیا کرے تھبی نہیں کانس چیز پنس طاقت کس بل بوتس پہ ایمان رودس نہیں کہین بیٚیہِ ییٚلہِ قومی امانتس خیانت کرِ قومی امانتس تیٚلہِ تہِ روٗد نہٕ مُمِن کینٛہہ ییٚلہِ دۄہے وۄنۍ یی یی لوگُن کرُن سُہ ایمان کتہِ روٗدُس ایمان گوٚو پژھ کیٛاہ تۄہہِ چھُ دھیان مے کُن ٲخری کلام ایمان کیٛاہ گوٚو یقیٖن ییٚمہِ چیٖزُک یقیٖن آسہِ انسانس کہِ یہِ کٲم چھِ کرٕنۍ اتھ منٛز چھُ نفع کریا کِنہٕ نہٕ یتھ پٮ۪ٹھ یقیٖن آسہِ یتھ منٛز چھُ مےٚ نۄقصان سُہ کٲم کریا زہرس پٮ۪ٹھ چھُ یقیٖن کتھ پٮ۪ٹھ یہِ زہر کیٛاہ سُمارِ یہِ زہر کیٛاہ سُمارِ نہ یقیٖن چھا اَسہِ کِنہٕ کٔژ فیٖصٔدی ہَتھ بٔلکہِ اکھ ہَتھ دہ وۄنۍ کَرِم کانٛہہ پَتہٕ کوٚمنٹ سے اکھ ہَتھ دہ چھُنہٕ آسنٕے تہٕ یہِ حظ چھُ کٲشُر محاورٕ آ بِلکُل رۄپَے ٲس آسان شُراہ ہَن کٔژ ٲٹھٲنی زٕ ٲٹھَن ٲٹھَن کٔژ گٔے ژوٚنٛجہِ ژور کٔژ گٔے کٲشُر محاورٕ چھُ أمۍ وۄنۍ کَتھ اَرداہ اَنہٕ کیٛاہ رۄپیہِ ہِنٛدۍ أمۍ وۄنۍ کَتھ رۄپیہِ ہِنٛدۍ تَتھ نہ چھُنہٕ اَرداہَن آسنٕے تَتھ چھُنہٕ شُراہ اَنہٕ اس لیے مےٚ ووٚن اَکھ ہَتھ دہ فیٖصٔدی یہِ کوٚر مےٚ کٲشُر محاورٕ اِستعمال چلو بہرحال چلو ہَتھ فیٖصٔدی کیٛاہ وۄنۍ مانہٕ بہٕ تُہُنٛدُے ہَتھ فیٖصٔدی یقیٖن چھُس یہِ زہر کیٛاہ سُمارِ سوال چھا پرانہِ پَکو آیہِ کٔرِم کُنہِ جایہِ تَوَے چھُس یقیٖن یہِ چھا حدیٖث مُبارکَس کُنہِ جایہِ یہِ زہر کیٛاہ سُہ کھیٚے ژٕ نہ یہِ چھُنہٕ پنٛنیو أچھو وٕچھمُت کیٛاہ چھُنہٕ یا پنٛنیو کَنو بوٗزمُت کۭتیٛاہ کیس ہَتہٕ بٔدی خۄدا بَچٲیِن نہ زٕ ژور کیس پنٛنہِ زِندگی منٛز چھِ وٕچھمٕتۍ زٕ ژور کیس کٔژ زٕ ترٛےٚ کیس فَلٲنۍ کیو زہر ساس موٗد چھا کِنہٕ نہٕ یُس بِجلی تارِ اَتھ لاگہِ سُہ مَرِ یہِ چھا یقیٖن اَتھ پٮ۪ٹھ کِنہٕ نہٕ ہَتھ فیٖصٔدی چھُ اَتھ پٮ۪ٹھ تہِ یقیٖن وٕچھُن ما صرف بوٗزُن یا مُمکِن زِندگی منٛز ما آسن اَکھ نَفر زٕ نَفر وٕچھمٕتۍ کہِ أمِس لوٚگ کَرَنٹ تہٕ یہِ ہَسا موٗد ڈاکٹرو کوٚر اعلان یُتھ نَسا بویلَر کۄکَر کوٗتۍ کھیٚیِو کیٛاہ یُتھ نہٕ بویلَر کۄکُر کھیٚیِو یہِ کوٚر ڈاکٹر اعلان پیورَس کوٚرُکھ نہ اعلان کۄکَر والٮ۪ن گوٚو سارنٕے نۄقصان دوٚپُکھ اَتھ چھِ بٮ۪مٲرۍ لٔجمٕژ یِمَن کۄکرَن یہِ کھیٚزیو نہٕ کھیٚیا کانٛہہ اگر آز اعلان گژھِ نہٕ اعلان گژھِ کالَے کۄکَر پوٗت نہٕ ژےٚ گژھِ کھیوٚن کِہیٖنۍ مےٚ باسان ییٚمۍ روٚنمُت آسہِ سُہ تہِ ژھٕنۍ ترٛٲیِتھ ییٚمۍ روٚنمُت آسہِ سٲری دَپان سُہ ہَتھ دَپان ہے اَتھ چھِ یَژھان اِنفٮ۪کشَن اَتھ چھِ بٮ۪مٲرۍ ہٲے مگر روٚنمُت حظ چھِ ہاے ژھٕنہِ ترٛٲیِتھ پَتہٕ کیٛاہ گوٚو مَرُن چھُ مَرُن چھا بٮ۪مارَے گژھو شُرے بٮ۪مار گژھن روٚنمُت ژھٕن ژھٕنُکھ ترٛٲیِتھ ڈاکٹرَن دوٚپ اَتھ چھِ اِنفٮ۪کشَن وۄنۍ ما کھیوٚو کٲنٛسے کٕہٕنۍ مونُکھ کٔژ فیٖصٔدی اَکھ یقیٖن ہَتھ ییٚلہِ مَدَن مَشَر آسہِ کیٛاہ آسہِ سُہ آسہِ ہا کِنہٕ کِہیٖنۍ آسہِ نہٕ سُہ حظ آسہِ جیسی کَرنی ویسی بَرنی نہ مانے تو کَر کے دیکھ جنت بیٚیہِ ہا جہنم بیٚیہِ ہا نہ مانے تو مَر کے دیکھ پھِرون اوس نہٕ توٚتانۍ مانُن کِہیٖنۍ مگر مٔرِتھ مونُن
قرن اوس توتان مانن كي مگر مرت مانن ابو جهل تو ابو لهب اوس مزاح كرن سو اوس نو مانن جنت جهنم مرت مانن جهنم كن نہ مانن كن فرعون پجنا كلمه مانسا پروردگار ابو جهل مورك بدرس مز لاشنك تان ترو كيرس مز سو كور چ اج تي موجود مسجد اريشس پت كين الله تعالى واتني سارني اس پانتي وچو مسجد اريش كاتت چ سو كور كاتت ترند هون کر قیام تج رسول پاک صلی اللہ علیہ وسلم پتل مدینہ طیبہ نینو تشریف واپس 1.5 کلومیٹر چیرس پٹ گئی وار اللہ شاہ سکرم چیرس مس آلو کر رسول پاک سم اکی سکس پاتن شن کزن ها فلانیا ها ابو جہلا یبو ونن اوس تدراو فوز کین کیا ها فلانیا یبو ونن اوس مری سے دوبارہ زندہ گسن الله تعالى وحده لا شريك ایمان ان بسے خدا سن پر جو رسول تدراو فوز کین حضرت عمر فاروق کو عرض یا رسول اللہ صلی اللہ علیہ وسلم تو ایک خاصت شو ونن نا تو ایک خاصت شو فرماون یہ مودمت چھ مودمت کیا بوز فرما سای عمر اتکا چچک میون کلام بوزن اتکا چھ میون کلام بوز مگر چونکہ اس عذاب اس میں گرفتار ہی میں کنے جواب دیت کی یہ میں کنے نہ دین یم جواب واپس تو مونہ سار بھی کنے بادان یم ماشر گس قائم اتے یقین یہ پنے کنا بوزو تٹڑ اس یقین زارس پٹ اس یقین ہم جو مرن انسان بجلی تار پٹ اس یقین اور ڈاکٹر ہز ون اس پٹ اس یقین سو ڈاکٹر کے مسلمان تے غیر مسلم تے لو ڈاکٹر میں اس نبی سنجس فرمان اس پٹ اس یقین کنے صلی اللہ علیہ وسلم میں اس قرآن مجلس پہ اسے یقین کن اتی دی ہے ڈکس سنڈ یقول یا لیتنی قدمت لحیاتی اے کاش میں تے اسے کیا تیاری کرمس آخرت خاطر دنیا اسمس مگر وقت مکلیو وقت بزرگان فرمو ات دنیا مزرعۃ الاخرہ یہ حدیث پاک کیا مگر مفہوم جے حدیث پاک ہو فرمو گت کر دنیا اس من چ اسن مکان تہ بچ اسن باغ یا کھا کھا اس من چ کماون مکان اس من چ انن کھا چ اسن دور مکان چ اسن بستی من چ مجبوری ام موجب چ مکان بناون باغ اس من پچ دور گسن دمن دا تجاز کھوچن تہ ناز مشید تی کی توڑ کی اس گو ناز پور نی اس نی کیا اس نی نہ چ اصول یہ مکان چ اسن اکی جائے اور باغات زمین زراعت چ اسن بیز جائے ہو چ کماون گھر شانن پہ آرام کرن اتھے کٹ فرمو ہے ایمان والا یہ دنیا نا چھ سیر گاہ کی نا چھ چرا گاہ کی تماش گاہ کی یا امتحان گاہ اور یہ کھا یہ کمائک ہو دکھ آخرت من سوال مکئی کماؤ تو مو سگے کھین یہ دانہ کماؤ صبح کھین یہ ڈون کماو تم گئی کھین یہ جسمانی غذا کیا چیز اصل کر تیاری عالمی آخرت یت کر عمل صالح نماز ہن پابندی تلاوت ذکر اذکار روز روزن وغیرہ ذالک یہ بنو کھا یہ جو سمرو سوزت کو آخرت مز تچی مکان تچی فرمو دنیا چھ تمس مکان یمس نو آخرت مز گھر آس پر سون گھر آخرت مز توے فرموک یا ای الذین آمنوا اتقوا اللہ اے ایمان والے خوش خدا اس کیا ولتنظر نفس ما قدمت لغد پرت کا انسان کرے غور پگاہ چت چن تو اور سوز مت تو اس پر چنا جس مول روسی مسلمان ونی شاکن خط بدی شک شبہ گسن دوس تیاریاں نہیں کی میں پڑھ حدیث مبارک تو ایبرونٹ کن تات کر بترجم حدیث مبارک کیا ہے الحمدللہ الکیس من دان نفسہ الکیس یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم کیس عقل مند گاٹل تو دانا کوسس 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 من دان نفسہ دان نفسہ جوامع الکلم آج مختلف کتابوں مختلف شرح اور سارے پز پہ ایم جی شرح سارے ایم جی جوامع الکلم چھنا خزانش من دان نفسہ یم پن نفس قابوس مز روٹ کیا روٹن لاکم دسنس نفس چی مدہ سانکل چٹی من دان نفسہ پن نفس کتن قابوس مز شریعت پابند بنون وعمل لما بعد الموت
اعمال کرن تم یم مرن پت تمس تت بکار لگن اعمال کرن تم مرن پت تمس تشا جان میکن بس ات کر بھی تشریحات حجیز پاکت کات گش کات اس بوزن اخری کلام گڑا انسان و عمل الامام بعد الموت اعمال کرن تم مرن پت تشس بکار ولا عاجز من اتبع نفسه هواها وتمنى على الله عاجز کیا نادان تعمق کوسس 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 من اتبع نفسه هواها یم پنن نفس خواہشاتن پت پت پکنو کیا پتون وتمنى على الله پتون امید خدا اس پٹ کی بغیر جنتس کیا گس اچھی مثال سمٹن کڈن ایئر ٹیلس کمی چھ ٹاور کمی کیس میسج کمی چھس اگر جیو ٹاور استل بھی پدس پروردگار ہے یت گس جیو ٹاور ان باچھ ٹاور اس نزدیک کیا سے نہیں یسا اندیا امس دنا تا نادانا چیا منگ تو ہے بوس من خدا اس جیو گس چھن کیا یہ چھن چلا ایئر ٹیل ٹوت جیو چلا اصل تم سا سم کمی چھ سم چھ ایئر ٹیلس یا بی ایس این ایل دمنس یہ محال کیا نادانی کران آج ٹاور تمہ کن مسیج تمہ یمس سم چھ سم چھ کڑم جہنم کیا کڑم سم کمس تم ٹاور یم جنت یہ سا رچارج تر جہنمس نا شراب ان مل کت تر رچارج سار گند کن بیا خرافات من کن رچارج کت تر فرموس نادان تو بیوقوف کیا یہ کم فرمو رسول اللہ صلی اللہ علیہ وسلم وجہ فرمو اعمال کر دوز کچھ اعمال کر امید تھون جنت امید تھون ہاں اس جنت اعمال کر تمس پہ پہ تھو امید کم امید تھے کیا تھے تھے نا امید یم کورمت آس کی زمینس وو مکہ کیا وون پروردگار دانس کر برکت دپوس چلان دانہ وومت چیز وومت مکہ ات کس مکہ کیا کھس اس لیے فرمو کہ یہ وو تی لون زندگی چھ غنیمت بزرگو چھن پتہ کر موت بی فرمو یا زمانس متعلق اچانک گھن اموات کیا گھن اچانک گر نیر اور کہین اللہ کیا گر نیر شا اڑ کے گو تم سے پتہ تم کت گئی پی چھ آبس پھٹیا کت گیا اڑ گئی یور اڑا لاش شا کن ہوائی جہاز من درو نا اخت گاڑی منچ اکوٹے خدا دین نجات ہے ساتو گئی لات نش پنکج پت کر آخرت تیاری توے فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم نا حظ نصیحت کیا اللہ لگا تہندس تک شانس فرمو اے میانے امتیا تے چھو مالدار کیا چھو یہ مت من مالدار نچو قرض نچو پریشانی نچو فخر فات مال چھو واریا مگر تو چھو صرف مالس پتہ لگمت کات آخرت تیاری چھو نہ کرن کہین فرمو خال تنتظرون الا فقرا منسيا میانو امتیو مالدارو آج چھ آخرت بالکل تیاری کرن کہین دنیا چھو غالب گومت آخرت چھو اصل گھر کیا غربت کی انتظار چھو کیا نہ الفاظ کیا چھ کیا غربت کی غربت ہی اور پتہ کرو تھی اعمال یل نہ آج کرو اعمال آج پریشانی چھ نہیں کہین قرض چھ نہیں کہین یل پر ڈوبیا قرض ٹاپ سر پتہ کر عمل کہین ہکن کر فخر منسی سہ غربت یہ سوری مشرائی مالدار اگر غریب بنن خدا دین نجات تمہیں پتہ روزن کی یاد ہر وقت یہ پریشانی من یہ کیا گو تیل زمین پیس کن اکس پیو مکان تہ کن کیا پیس پتہ اس بہت کرایس پہ ہت خبر کتا مالدار بہرحال او گنم متغیا اے میانہ غریب امتیا چھک صرف ات پتہ لوگمت مین غربت گھس دور گھس بت گھس بن ہمس ہم سند پہ بوڑ مالدار فرموس آج چھ اعمال کران کہین پاران چھ امیری فرمو کیا تمہ دہ کر اعمال یم دہ سے مال یی مگر سرکش بنائی کیا بنائی کیا تمہ مالداری ہند انتظار سے سرکش بنائی بہ زان اخ نفر آزاد گئی کس تین وری زی وری ڈائی وری آئی یا تریم تم آ خدا بچین تمس ہائے بہس کھوچان یم دود ونس تہ قسم چھم پروردگار سن تمس کڈنی ٹرانسفر کیا
پتہ اوسم بچار أكس بیس تہ ہاون یعنی مے کریو مدد کیا دم رونٹ اس خاندار خاندار اس نچیس خوبس مشتی تدر وند اس نہ مال والو مت ڈیکوریشن اس خبر گژن لشن کیا اس خوبس مشتی یل چ أكس بیس تہ مے کتے کیا مد تھا تو فن او غنا متغیا اچا گو تات مال داری جو پراڈن جو سرکج بنائی اور چون دین ایمان سین تباہ کریت او مرضم مفسدا معنی امت چت مند چک طاقتور چک بہادر چک کیا تمی بیمارین انتظار چھ تباہ کری کیا کری خدا نجات کہتے پہ کلیو پیڑ بون مکلیو کسے او تو چو اکل پیڑ بون ڈاکٹر تو ہمارے بس میں نہیں ہم سے سپائنل کارڈ کاٹ گمت خدا نجات فرموس تو چکا برادن آج چکنا یون مشید تھی کہیں کہاں غم تو پروایا شنی کہیں تیل پہ یا خدا یاد تیل دب کا مشید کا سمسا تو موضوع راسے گمت آو حرم مفندہ اچھا سمان چک بجرس برادن کہا چک برادن یہ لی زنفر تھو داشت نہیں تمہیں یہ لی زنفر آج نہیں مشید آخ فت کر یہ توڑ آو موتم مجھیزہ فرموس اچانک موت کی انتظار شیا کیا یہ اچانک موت ہی پد دفعہ بکر میں ایک اخر تیری اما نماز تلاو ذکر کر ابھی دجال اچھا تم اشو دجال اس فراڈن کمس ہائے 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 ان دجال یہ لی پد کر کا اعمال ایمان بچاون کا چھ مشکل کج کمزور ایمان چھ یوس بیو رجل مومن او یم سی کافرا سو بس اج مومن شام اس کافر شام اس مسلمان سو بس اج کافر یوت کمزور ایمان اس اگر ٹائپ سے مقدس اور ایمان کنے مطلب کمزور ایمان ہے واو سٹھ اکھیس مگلو کسے فونس اوی ساعہ اچھا قیامت کی انتظار ہے کیا قیامت ہی تو پت کر اعمال اس لیے فرمو گد فرمو غور کر پگا کیا سوز توڑ ترمانی لکھی کت گد کل انو معنی کو قیامت آنک مانے گا یوتا قیام تو یقین چھے اے ایمان والا تیوت یقین تو یوتا پاگوئی کی دوگو یقین چھے پاگوئی کی نا عزیز دو سندر وار پاگا کیا چھے کس پی سدی ہاتھ پی سدی تھا مادانی محشد تو قیام تو یقین دو یوم یوتا چھے پاگوئی دو نزدیک چھے کیا چھے تیوت نزدیک مان قیامت ماری نے تیر فکر ہے قیامت ہی جمعہ دو پاگا چھے مو پگا یہ نہیں تیل کیا اس فرمو یوتا پگوک دو نزدیک چھ تیوت مان قیامت آج سوال جو جواب پانے رسول پاک صلی اللہ علیہ وسلم فرمو صاحب صاحب او قیامت چھ زو قسم کس کس قسم چھ آگ گئی قیامت کبرا بڑ قیامت یہ لی سیر سی گئی کل من علیہ فان بیاگے شخصی قیامت کیا انفرادی قیامت سگو موت ماما تک قیامت قیامت ہو یسموت قیامت گئی اس قیم اور آج چون ٹائم کی ہی بہت بیان کریں شام پر کپتن تانے کی جائے شاید زوری گئی پات کن دوی مری شو برانٹ کنے ہو جوانا بوزن بیان ترو دوی ترو ہو رہا چھے دگر پتیوز بیان شام پتیوز بیان کپتن تانے مدرسو جل سو سکی جائے بارال کپتن پورت گئے سری پانس پانس تو بیتی آس فجر پتا صبح فون دوی میں دوی مسجدین امام صاحبن کر فون سے محتم مبتی صاحب مدرسہ چھ محتم امتی علیک سلیک کر دبن رات و جوان نماز میں تو ساو اوس دبن ساز گو گھر تمس گو ہارٹ اٹیک کیا گوس ساز گزرے ہو میں پوری نا للہ جوان اوس ترو دی ترو میں تو جناز کیج بج تجا جان وکن جناز تم دوس نو وند اوس وند رو چاس جنوری اوسا کہ دسمبر دشم نہ پتہ کہ مگر رات اس واری جی میں جناز کیج بج میں تو کرو کوشش دبو نا سے کالے دفن کر ہاں شکر ہاں شکر ہاں شام کت پڑھوں مسجد مز کب تن کت پڑھوں فجر اس کت دوس ونیسا پگوک دو جان نزدیکن قیامت اس یسموت قیامت گئی یسموت دوستو قبرستان چھو بیرت عالم برزق چھو بیرت پر چھو چھو پکار اس مز عذاب اس مز مسلمان دیوان ڈیک اس چانجے ایمان قدر کری ایمان اس کی مطلب تباہی سے نے کرت پنس پانس بس اس ماہ رمضان اس عمر اس رمضان اس مز مس تو اس کوشر اخ اللہ تعالیٰ کنس قبولیت عطا تم عبادت کر چاہ کر موبائل نہ کانس چیز فون کورن اخ گھر دن بہ ووتس تو اللہ تعالیٰ خیر صلی اللہ ٲٹھ ختم قرآن کرن کس ماہ رمضان اس
اعتکاف کورن مسجد نبوی اس منز مکہ اس منز تیسے سکوٹے ایک سی کامر اس منز ہوتی ہے سکوٹے مکہ شریف اس منز جونکی چبامر پیوان تم دو یا پر چی افتار کرن دو پتن ترم فکرے تروی کرو حالک زگانٹ سیم تاکن تاکن گئے اپ ایم تول جل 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 یہ بیگ واقع کتھائیں برن اس منز جائے نماز وگر ہوئی تو دو بحث نیارے مس میں یعنی نیارے مس بیٹی بہت سے تو پاکت راہ چکن جائے جائے یہ دیت میلی تو نیتن میں پراڑ کی ہیں ایچ وہ ایسی تیز مونے دوپن دوپن ناز آج نے کر پات کر کر کیا آج نے حمد کر مجھے مرحبا ایسنے کیا ایسنے آج نے حمد کر امیق مانے کیا گو امیق مانے گو کی ایشو ریخت دو دو چھو مدینہ پاک اسمان وہ دو چھو کہ مکہ شریف اسمان آج نے حمد کر وقت اس قدر کر پات کر کر کیا یم دو مقلن یم دو مقلی ہے کن اپا تو اینا واپس ریت دوی میں یز دوہیں دروی واپس امیق مانے گو کہ گری کر عمل تات میلیم اخ ثواب یہ ہے عمل کر کھانے کعبس منز مسجد حرام اس مطاچون لچک ثواب کمیوک کمیوک اگ درو چری پڑھن زن پڑھن لچ اگ کل والا پڑھن زن پڑھن لچ لچک ثواب یہ لکھن اور ماہ رمضان اس مطاچون زر بھی سٹت کیا ماہ رمضان اس مطاچون کیا گوست سوچی سوہر سی عالم اس مطاچون زر بھی سٹت چھنا چھنا بودن ہے فرض اس کتن ہم ثواب ستن کارتا زر بھی سٹت سٹت لچ کس مدینہ پاک اس مطاچون کو نصب کتا پنجا ساس ضرب ستت پانچ تہ لچھ کیا رواح ابن ماجہ ہم روی تم دہ تھی اکسی جہازس مز گئی اس یور بوڑ گروپ اس تور تہ اکوٹے کس کیا ہاتھ آو تہ زان رب العالمین کیا ساری این رحمت ہت برکت ہت مغفرت ہت نہ حظ یم وقت بے قدری کر تھی صرف اس ریل تلان نمن کوترن میون براڑین گاڑین بازرس لکن سوس فلم بناون کیا بناون سہو تی ہت کیا معلوم سپدو سہ رت رود نو وی یم قدر کر تم زون اڑے زینت اڑے ہرت ادھے کٹ نیرو اس دنیا مز کیا نیرو ادھے کٹ چک محدود وقت اس پروردگارن دیتمت آج سے تم پتہ اڑ دے آسمان آسمان لیکن مچ کن جائے مولانا صاحب اس بیان کرن جمعہ دو خطبہ مغلون دیت خطبہ گڑ کرن کاشر پڑ بیان دش بھائی خطبہ دیتن پت ووت بون یت پیس پہ تھون لات اتن آس گیور کیا آس پیو پتھر یقن تلک دبک تان تھون اکن کیا تھان تریش گلاسا ترو گڑ پڑھنا نماز پت پڑھنا بی ایک نماز مختصر ہی پڑھنا ذرا کس جمعہ حس پت تلک یہ سوز گزرمت تھی سوز گزرمت یہ واقع ہور بدل کن ملک کی ون پتہ خطبہ ہٹ پہ دسا بون وس کن اس لیے دک زندگی پروردگار تن پتہ اٹھ دہ آسوا دہ دہ آسوا ریت دہ ریت آسوا آج نہیں کرو پتہ کر کرو کیا ونو آج نہیں کرو تو کیا گو آج نہیں صبح نماز جماعت سیت پڑھ پتہ کر پڑھ آج نہیں تلاوت کر پتہ کر کر آج نہیں خدا تو نبی ٹھانڈن صلی اللہ علیہ وسلم پتہ کر ٹھانڈن آج نہیں پنی قبر آباد کر پتہ کر کر آج نہیں توب کر پتہ کر کر آج نہیں خدا مناون پتہ کر مناون اچھا کن پتہ کر منائیس اسے فن ول تنظر نفس ما قدمت لغد وتق اللہ ایمان والا خوش خدایس خوش خدایس دوی لٹ ون ایک سی آئے کریم اس مس ان لا خبیر بما تعملون فرمو یتے کرن جو سچ میں سوری پتہ سچ میں یا ایھا الذین آمنو انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون اے ایمان والا ایمان والا شراب زار شراب یا چی ناپاک چیز شراب چی شیطان سے عمل ایمان والا دور روز دور روز دور روز تاکہ کامیاب گشے انما يريد الشيطان ان يوقع بينكم العداوه والبغضاء في الخمر والميسر ويصدكم عن ذكر الله وعن الصلاه فهل انتم منتهون ایمان والا شیطان جو یسن سترا ہے دشمنی ایمان والے نو کیا ترا ہے نہ شراب چت گشا دشمنی کی دوستی نہ شراب جیو ایک چیز کرسی پاڑنو بیس کالس موت تھی نی میڈیا ہستے آو یہ کیا وری بروٹ تمن دون خاندان گشا دوستی نہ نفر مودک
شیطان چھ یژھان مسلمانن منز گژھن دشمنی کیا گژھن لڑائی جھگڑ فتن فسادات نفرت بغض عداوت والبغضاء استعمال کیا کر فی الخمر والمیسر فی الخمر والمیسر دو چیز کر استعمال اخ نشہ کیا بیزار بی ایک خاتون کر فون مشن پتہ کی کوس قبر خاندار ما دپس وین دیس چکیز ونو تمس اس لیے مشن پتہ دون مفتی صاحب سرکاری ملازم چھم خاندار یہ حض لوگ زارس کن کنتر لاشز ہرین کس کس ہتن میں یارن دوستن تم کر وسن نہ کیا مصیبت اس مس اخرت کرن تباہ تو دنیا تو کرن تباہ شڑ بوس اس میں بیچاری پریشان ون کیا کرو بیاک زنان مڑا ائی دوپن تاس یمس یمس کے تباہ ایم لڑکن مت یمس کیا گو دبن 15 لاکھ ہرین مس یوسا کرن باپار ازن باپار ہن تو مت اس باپار پر اخر پان یاد اس ہار گنن ربن فرموز ہے ایمان والیا تروز دور امی نش شیطان جو یچن سو گچے کامیاب پنس مشنس من شیطان آخ کرو تو اندر دشمنی پود بے بگز حسد سوری بے رکایو خدا سن یاد نش نہ شراب جت کرے خدا سے یاد تو شراب مغلوں چت پتو نی تسبیح سبحان اللہ سہی گپن سی پڑا سن پیومت و ان الصلا بالکزوز شیطان جو یچن یم رکا نماز دش کمیش نس بنی مز باسن بنی مز روزی تم پت کیا اللہ فهل انتم منتهون ایمان والا باز یکا کہ نہ کیا نہ دم کی کیا باز آو گے نہیں باز یکا کہ نہ امی مانے اگر باز آ کیا اونچی دروازہ جلے بسے حلیمن غفورا بسے تحمل تی کرن واریا کرن برداشت غفور تی واپس اگر نہ آ کیا ہائے ہائے سو سنار کی ایک لوہار کی یہ آپ کھیڑ دیتے نا کس ملکس پانچ پانچ ساس مرین کس کس آب و طوفان تلن سمندر من سدتن بر تت بشتی پنج ساس مرین کے دو اینٹ سے اینٹ بجو نہ خدا صبح تیا کن دوستو اس تے کرو ات آئے کریم اس پر غور ربن فرمو ایمان والے ایمان ان اس سوچ نت کٹ پارس کنڈ میانے خدا یات مسلمان گھرس مز آس مول تو مسلمان موج تہ پیتر تہ بڑ بب تہ نان تہ پوف تہ ماس تہ قرآن شریف چھ گھرس مز بانگ دہس بوزن پنژہ پنژہ کس چھنا بوزن میانے خدا مے کیا چھ یقین کیا میانے خدا یات ہاں مالس گھس کمی تیل چھ افسوس گھس دکانس گیس بکری کم تیل گوس افسوس نیچے سیس نمبر کم تک پہ گوس افسوس سا کن ایمانس پیو تاون مگر انسان چھ افسوس گھن کہین تک چھ وجوہات ایمان کرچا بڑ دولت چھ اس پتہ کی یہ لگ مرنے پتہ فکر پتہ اس لیے چھ ربس منگن اصل پہ دپس یا اللہ مے کر یقین اٹھا کیا کروں یا اللہ یقین یل یقین آس پتہ چھ سہل تہ آسان یگ نہ پتہ نافرمانی کر رب سنس کہین اور یقین چھ زیادہ پن گھن عبادت سی تم منگن نماز مز نماز سی کم سی نماز من پابند بنے یقین گچھس اس قرآن پاکس مز یقین گچھس پد بالخصوص یل نماز توجہ سان پڑ کم سان یس اسی نماز پڑھن یہ نماز ہی فرض ووت نہ مگر سہ فائدہ چھ وات کی اللہ اکبر کران نندر یا نماز من وتن قبر کت نقصان کوتاش ابو داؤد شریف من سے روایت یل بند مومن نماز لاگن پروردگار چھ خاص توجہ امس کن کران خاص رحمت کیا یہ نماز لاج رحمت گئی شروع توجہ گو شروع پروت گھن روحانی طرفی کیا نورانی طرفی سے سون دل صاف شباب گھس مگر معلوم یل تو پھر تیس کالس یتس کالس امس مومنس ایمان ولس نمازس توجہ رود نماز کن یوت امس توجہ ڈول کیا پروردگار پن رحمت ڈالن یوکن ون چھ مستحق امیک ہاں حاضری لجس ون کت کٹ لگی دل مشائق فرمایا نماز یل تو نماز لاگے اللہ اکبر یقین زن بہ ربس بروٹ کن رب میں وچن بھن وچن ون ترا بہ ڈک ربس بروٹ کن کل پن پور یقین سان مگر اگر چھ خیالات اور یور گئی تیل کر تصور پروردگار میں آلو کرن اے میان بندہ چی ملاقات آیو الصلاۃ معراج المومنین چی معراج آیو کت آیو چی قرب گھس عطا پروردگار سن نماز مز کیا گوکھ دان لون کت گوکھ ٹھیک کیاز گوکھ ڈون ڈون چھان نماز مز ٹھیک کیاز گوکھ گاس لون ٹھیک کیاز گوکھ کھاد تراونی کھجوانس گوکھ نظر دین گاو چاونی گوکھ واپس کیا
یہ واپس بس دل مجھ دب اتا پروردگار یہ پوز بھائی چی بروٹ کن چیز ات گنڈت اور بھائی گوس پزی گاسل مے گوس پزی دان چھم نکوت بس آ واپس دل مجھ دب جیس تو یا اللہ باس واپس کیا یہ نماز پڑھو اس کپتان ونکس کس نماز تھی خیالات کیا تصور کرو رب سے آلو کران اے میانے بندہ نماز لجت مے بروٹ کن چھک مے ترو رحمت نظر مے کری رحمت نازل چے پیٹ مگر نقصان پانس یہ واپس کیا یہ واپس تاز وقت تیرن تو گپن ست مشغول پتہ گھن صبح مگر نماز پڑھ دھیان سان اسی نماز پڑھو اس کی پہ ان شاء اللہ اللہ تعالیٰ دین اس ون بز عمل کرنے توفیق.